أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. صدق الله العلي العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. خداوند متعال سُنٛد شکر و ثنا کہِ اَسہِ دِتُن توفیق یتھ بابرکت رٮ۪تس درک کرنُک، تہٕ سعادت دِژٕن کہِ أسۍ کرو احترام یتھ رٮ۪تس، روزٕ درو، نماز پرو، مختلف قٕسمٕچہِ عبادتہٕ کرو۔ یہِ رٮ۪تھ یِتھ کٔنۍ تۄہہِ سارنٕے معلوٗم چھُ کہِ یہِ چھُ باقیو رٮ۪تو نِش مُختٔلِف۔ یَتھ چھِ باقیو رٮ۪تو نِش فضیٖلت ژٔر، اہمیت ژٔر۔ تہٕ اَسہِ بنٛدن خٲطرٕ تہٕ خاص طور پٮ۪ٹھ گۄناہ گارن خٲطرٕ چھُ اکھ بہتریٖن موقعہٕ کہِ تِم کرن یتھ رٮ۪تس سعی و تلاش، یِم خطا، یِم گۄناہ سرزد گٔمٕتۍ چھِ، تِمن ہُنٛد عفو منٛگن خداوندِ متعالس۔ تہٕ خداوندِ متعال چھُ آز قصد کٔرِتھٕے یتھ رٮ۪تس منٛز کہِ تمام یِم جہنمٕکۍ دروازٕ، یِم وتہٕ چھِ، یِم چھِ یتھ رٮ۪تس منٛز بنٛد۔ تہٕ یِم سعادت تہٕ جنت تہٕ قربِ خدا یِم تہِ وتہٕ گژھان چھِ، تِم چھِ خداوندِ متعالن آز تھایمژٕ یلہٕ۔ تہٕ خداوندِ متعال چھُ پنٕنۍ تمام رحمت، پنٕنۍ تمام مغفرت، پنُن تمام کرم ہٮ۪تھ یتھ رٮ۪تس منٛز پننٮ۪ن بندن خٲطرٕ آمادٕ تھٲیِتھ۔ اما بندن چھِ سعی کرٕنۍ، تلاش کرٕنۍ، بندن چھُ ژھانٛڈُن کہِ اسہِ کیٛاہ پزِ امہِ مہمان خانہٕ نِش رٹُن۔ تہٕ خداوندِ متعال دِیہِ سورُے یہِ تٔمۍ سانہِ خٲطرٕ تھوٚومُت آسہِ۔ پرٛٮ۪تھ کُنہِ عبادت یۄس حظ چھِ، یہِ عبادت اگر أسۍ کُلی طور وٕچھو، یِم تہِ اَسہِ عبادت چھِ، یِم چھِ اَسہِ اَمہِ خٲطرٕ کہِ یِم واتناوَن اَسہِ پنٛنِس مقصدِ حیاتَس۔ سُہ چھُ قربِ خداوندِ متعال، یِم کرن اَسہِ نزدیٖک خداے۔ مُختٔلِف عبادت چھِ اَمے خٲطرٕ خداوندِ متعالن قرار دِژمٕژ، تاکہِ بندٕ کرن یِم عبادت تہٕ یِم لبن سُہ مقام ییٚمہِ خٲطرٕ یِم خلق گٔمٕتۍ چھِ۔ اما روزن چھُ اکھ خاص اکھ مرتبہ، اکھ خاص اکھ عظمتھا اکھ۔ تہٕ یہِ اکھ کُلی چیٖز سارنٕے عبادتن چھُ، تمہِ علاوٕ چھُ یِمن روزن خداین اکھ الگ مقامہ مدِ نظر تھوٚومُت۔ ییٚمہِ رٮ۪تُک دعوت یُس دِوان چھُ، خودِ خداوندِ متعال چھُ قرآنس منٛز یِتھ کٔنۍ آیہِ شریفہ تلاوت کٔر کہِ مؤمنن چھُ یِوان وننہٕ، تۄہہِ پٮ۪ٹھ آو روزٕ وٲجِب کرنہٕ، تِتھے کٔنۍ یِتھ کٔنۍ تُہنٛدٮ۪ن برٛونٛہمٮ۪ن لُکن پٮ۪ٹھ آمُت چھُ کرنہٕ یا آمٕتۍ ٲسۍ کرنہٕ۔ تہٕ یہِ روزٕ معمولاً یُس اَسہِ چھُ، اَمیُک دعوت یُس خداوندِ متعال دِوان چھُ، تہٕ دوٚیِم مفصل اَمہِ ماہِ رمضانُک تہٕ روزن ہُنٛد فلسفہٕ یُس بیان کران چھُ، سُہ تہِ چھُ خودِ قرآنِ کریم۔ أتھۍ آیہِ منٛز چھُ یِم چیٖز یِوان بیان کرنہٕ کہِ یہِ روزٕ کیازِ چھِ، تۄہہِ کیٛاہ چھُو اَمہِ نِش حٲصِل کرُن، ییٚلہِ تُہۍ روزٕ دٔرِو، تُہۍ کتھ مقامس پٮ۪ٹھ گٔژھِو واتٕنۍ، کمہِ دۄہ چھُ دَرٕنۍ، کتھ وقتس منٛز چھِ دَرٕنۍ، کمن چھِ دَرٕنۍ، کمن چھِنہٕ دَرٕنۍ۔ تہٕ سُہ وقت، تِم ایامِ معدوٗدات کم چھِ، تِمن ہٕنٛز تشریح چھِ گژھان أتھۍ سلسلس منٛز یِم آیہِ آمژٕ چھِ۔ یہِ ماہِ مبارک رمضان، یہِ کُس رٮ۪تھ چھُ، اتھ کۄس فضیلت چھِ؟ تہٕ یہِ ماہِ مبارک رمضان اگر افضل چھُ باقین رٮ۪تن کھۄتہٕ کیازِ چھُ؟ کتابِ ہدایت کِتھ کٔنۍ چھِ نٲزِل گژھان؟ سۄ کتابِ ہدایت یۄس نٲزِل گٔے، تمیُک مقصد کیٛاہ چھُ؟ تقریباً واضح پٲٹھۍ چھُ خداوندِ متعال اتھ منٛز یِم بیان کران۔ سۭتۍ چھِ، چونکہ سخت چھُ یہِ اکھ عادت یُس اَسہِ پنُن چھُ کہن رٮ۪تن، تہٕ اکھ یُس نارمل زندگی، روٹیٖن یۄس سانہِ زندگی ہٕنٛز چھِ، سۄ چھِ کُلی چینج گژھان، سۄ چھِ کُلی تبدیٖل گژھان۔ بعضی علماء چھِ بڑٕ میٖٹھ اتھ تفسیٖر کران۔ تِم چھِ ونان، اصلاً ماہِ رمضان چھُ امہِ خٲطرٕ خداوندِ متعالن تھوٚومُت کہِ اسہِ کڑِ امہِ عادتہٕ منٛز نٮ۪بر۔ یِم اَسہِ یُس یہِ عادت گوٚمُت چھُ کُنہِ چیٖزُک، امہِ منٛز کڑِ اسہِ یہِ نٮ۪بر۔ یُس کھٮ۪ن چٮ۪نُک، باقین باقین چیٖزن ہُنٛد، شہواتِ جنسیو، شکمیو، باقٕے باقٕے، خداوندِ متعال چھُ یژھان، نہ، أکِس رٮ۪تس گژھو أسۍ یِم عادت سٲری بدلاوٕنۍ۔ تہٕ یُس یہِ ماہِ مبارک رمضان چھُ، یہِ چھُ یِہوٚے اَسہِ عادت، بالکل یُتھُے ماہِ مبارک رمضانُک ہلال وٕچھان چھُ، سٲری چھِ اکھ نوٚو پروگرام پننہِ خٲطرٕ مرتب کران کہِ وۄنۍ کِتھ کٔنۍ چھُ اَسہِ شۄنٛگُن، وۄنۍ کِتھ کٔنۍ چھُ اَسہِ وۄتھُن، کٔژِ بجہِ چھُ وۄتھُن، کۭژاہ کٲم چھِ کرٕنۍ، کمہِ ساتہٕ کیٛاہ چھُ سحر، اگر یی کیٛاہ چھُ امہِ خٲطرٕ کرُن۔ چوٗنٛکہِ یتھ ماہِ مبارک رمضانس منٛز چھِ غیر از یِم نماز، وقتِ نماز، زٕ وقت غنیمت۔ اکھ وقت چھُ سحرُک، بیٛاکھ وقت چھُ افطارُک۔ سحر چھُ ژلان، انسان چھُ آسان ووٚتھمُت، تیوٗت وقت تہِ چھُس آسان کرُن، کھیوٚن تہِ چھُس آسان، سورُے کینٛہہ چھُ آسان، أتھۍ سۭتۍ چھُ آسان عبادت تہِ کرُن۔ یہِ چھُ بہتریٖن اکھ، یتھ أسۍ ونو، اکھ موقع اکھ خداوندِ متعالن دیُتمُت کہِ سحرس منٛز کیٛاہ ہیٚکہِ انسان، مثلاً اسہِ یہِ انسان چھُ، سحر گوٚو، سُہ گٔژھۍ تن، أسۍ اگر 2 گٲنٛٹہٕ برونٛٹھ تہِ وۄتھو، پتہٕ تہِ ٲخرس تام، ییٖتِس کالس بانٛگ پرِ، تیٖتِس کالس آسان اتھٕ آسان چٲنٛٹسٕے منٛز، سُہ چھُنہٕ آسان مۄکلیومُت کِہیٖنۍ۔ بعضی چھِ نہ، تِم چھِ سحر کھٮ۪وان، چوٗنٛکہِ دۄہ چھُکھ درُن، یہِ چھُ واریاہ محنت و مشقت، مگر تِم چھِ سحرس قٕسم قٕسم کران، تقسیٖم کران، کھٮ۪وان، عبادت تہِ کران، تھوڑا آرام تہِ کران، پتہٕ بیٚیہِ عبادت تہِ کران۔ تِم سٲری چیٖز یِم سحرس منٛز خداوندِ متعال خصوٗصاً یِمن ماہِ مبارک رمضان کٮ۪ن سحرن منٛز تھوٚومُت، کوٗشش چھِ کران یہِ سٲرٕے ضیافت گٔژھ أسۍ، یہِ ضیافت معنوی گٔژھ أسۍ حٲصِل کرٕنۍ۔ تہٕ یہِ چھُ وقت اکھ، چوٗنٛکہِ اگر نہٕ أسۍ وٕچھو، اکثر یِم مُسلمان چھِ، یِمن چھُ یتھ سحرن منٛز موقعہٕ یِوان نمازِ شب پرنُک۔ چوٗنٛکہِ ووٚتھمُت چھُ آسان، گٲنٛٹہٕ چھُ آسان، اَمہِ پتہٕ چھُ بڑٕ آرام سان، حالانکہِ یِم ما پران چھِ، مُمکِن چھُ کانٛہہ چھُ، کیٛازِ کُنہِ ساتہٕ ہیٚکہِ اِنسانس کٲم ہیٚکٮ۪س ٲسِتھ، ژیٖرۍ شوٚنٛگ، ژیٖرۍ گوٚو ہُشار، تہٕ کُنہِ ساتہٕ چھُ یِوان زٕے رکعت پرنہٕ، کُنہِ ساتہٕ چھُ اِنسان اَکٲے رکعت تہِ پران۔ مگر یتھ منٛز چھُ یِوان آرام سان یہِ نماز تہِ پرنہٕ۔ دعا یِم اتھ منٛز چھِ، مخصوٗصاً دعائے ابو حمزہ ثمالی، امام سجاد علیہ الصلوۃ والسلام، بوٚڑ دعا چھُ، یعنی واریاہ طولٲنی دعا چھُ۔ شاید لگٮ۪س یہِ، اگر کٲنٛسہِ روان تہِ آسہِ، تٔمِس تہِ لگن 10-20 مِنٹ۔ وۄنۍ ییٚمِس، یُس میٲنۍ پٲٹھۍ اکہِ لٹہِ پرِ، تٔمِس بِچارس چھِ، یۄس یہِ سڑک نیٚبرٕ کنہِ چھِ، تٔمِس چھُ گژھان تی، أکِس دۄبہٕ منٛز کھسان، بیٚیہِ دۄبہٕ منٛز وسان۔ سحر تہِ مۄکلہِ، دعایہِ ابو حمزہ ثمالی چھُ روزان تٔتی۔ تہٕ تتھ چھِ اساتیٖد، ٲسۍ أسۍ ونان، ییٚلہِ أسۍ پران ٲسۍ، پتہٕ ٲسۍ ونان، دپان ٲسۍ، "ترٛٲیِو مہٕ، ولو چھِ اکوے پیراگراف تہِ پٔرِو، حصہٕ کٔرِوُس، 3 دۄہن منٛز مۄکلٲیوُن، 5 دۄہن منٛز مۄکلٲیوُن، مگر یہِ مہٕ ؤنِو، یہِ چھُ بوٚڑ تہٕ اس لیے پرو نہٕ کِہیٖنۍ، وقت چھُنہٕ کِہیٖنۍ۔" کیٛازِ دعایہِ سحر چھِ پران، تُہۍ چھِو وٕچھان مسجدن منٛز چھِ، پرٛٮ۪تھ کُنہِ جایہِ چھِ دعایہِ سحر پران۔ سُہ چھُ منقوٗل از امام باقر علیہ السلام، دعایہِ بہا یتھ ونان چھِ۔ سُہ چھِ سٲری پران، سُہ چھُ واریاہ جلدی مۄکلان۔ مگر تِم ٲسۍ تاکیٖد کران کہِ نہ، دعایہِ ابو حمزہ ثمالی گژھِ پرُن۔ ولو چھِ کہِ 10 دۄہن منٛز تہِ مۄکلہِ، مۄکلہِ تن، پوٗرٕ ماہِ رمضانس منٛز گژھِ تن دۄیے لٹہِ یہِ۔ تہٕ ساروی کھۄتہٕ بوٚڑ تدبر کرُن تتھ دعایہِ ابو حمزہ ثمالیس منٛز، کہِ مےٚ چھُ یہِ واریاہ لٹہِ ییٚتنس عرض کوٚرمُت کہِ اسہِ چھِ کرٕنۍ کتھ خۄدایس سۭتۍ۔ خوب، أسۍ کرو کتھ ییٖژاہ اسہِ پنٕنۍ معرفت خۄداے سٕنٛز آسہِ، تمے حساب کرو أسۍ کتھ، تمہِ ہیوٚر ہٮ۪کو نہٕ أسۍ کھٔسِتھ۔ مُمکِن چھُ گُستٲخی گژھِ، مُمکِن چھِ طریٖقہ کلام آسہِ نہٕ کینٛہہ، یا مُمکِن چھُ نہ، خۄدایَس سۭتۍ یِتھ کٔنۍ تہِ أسۍ کَتھ کَرو، أسۍ ہٮ۪کو خۄدایَس سۭتۍ کَتھ کٔرِتھ، مگر اَسہِ چھَنہٕ پَتہ یِمَن خاص موقعن پٮ۪ٹھ منٛگُن چھُ کیٛاہ۔ چوٗنٛکہِ أسۍ زیادٕ کھۄتہٕ زیادٕ منٛگو أسۍ یِہوٚے یُس اَسہِ یہِ دُنیاہَس منٛز لَگہِ۔ تہٕ یِم ائمہ اطہار چھِ اَسہِ ہیٚچھناوان کہِ ییٚلہِ تُہۍ بارگاہِ رب العزتس منٛز یِیِو، تکلم تُہُنٛد کِتھ کٔنۍ گژھِ آسُن، طریٖقہٕ تُہُنٛد کِتھ کٔنۍ گژھِ آسُن، بیٚیہِ تُہۍ کیٛاہ گٔژھِو تٔمِس منٛگٕنۍ۔ یہِ چھُ بہتریٖن چیٖز۔ أسۍ اگر سونٛچو خبر کیٛاہ، تَمہِ کھۄتہٕ چھُ بہتر یِم دُعا پَرُن۔ وۄنۍ ییٚمِس نہٕ یہِ عربی تگان آسہِ، مفٲتی چھُ وٕنکیٚس یا صحیفہ سجادیَس چھُ مُختٔلِف زبانن منٛز ترجمہٕ تہِ گوٚمُت، اِنگلِش تہِ چھُس، اُردو تہِ چھُس۔ راتھ ٲسۍ ییٚتنَس یِم سید طاہر صفوی صٲب، تِمو تہِ چھُ لیوٚکھمُت، تِمو تہِ چھُ صحیفہ سجادیَس کٲشُر ترجمہٕ کوٚرمُت۔ گوٚو، یِتھَے کٔنۍ آسہِ واریاہو کوٚرمُت، مفتی بشیر الدین، یِمو، مفتی جعفر رحمۃ اللہ علیہ، یِمو نہج البلاغس اردو ترجمہٕ کوٚر، تِمو تہِ چھُ اردو ترجمہٕ اتھ صحیفہ سجادیس کوٚرمُت۔ یِتھَے کٔنۍ یا مفٲتی منٛز چھِ یِم دُعا آرام سان انسان ہیٚکہِ پٔرِتھ، اتھ پٮ۪ٹھ ہیٚکہِ تدبر کٔرِتھ۔ ییٚلہِ نہٕ وۄنۍ عربی توٚگ، اردو پٲٹھی پوٚر، اردو تگہِ نہٕ کٲشِر پٲٹھی پوٚر، مگر یِم وقت ترٛوو نہٕ کینٛہہ۔ دوٚیِم یُس وقت چھُ، سُہ چھُ افطار۔ سُہ تہِ چھُ لارٕ لارٕے۔ اِنسانَس چھُ آسان سجدٕ گاہ پھُٹرومُت، اَمہِ پَتہٕ چھُ آسان تھکھ کَڑُن، آسان کھیوٚن۔ وۄنۍ کۭتِس کالَس پیٛارِ یہِ، پَتہٕ کَرِ افطار۔ یہِ چھُ سُہ وقت کہِ ییٚمہِ ساتہٕ، یعنی رِوایت یِم وَنان چھِ تہٕ علماء اَسہِ برونٛٹھ کَنہِ یِم بیان کَران چھِ، بنٛدَس چھُ اَمہِ ساتہٕ بہتریٖن موقعہٕ، یہِ یَژھِ تہِ منٛگہِ خۄدایَس۔ یہِ یژھِ، تہٕ خۄداے چھُ اَمہِ وقتہٕ قبوٗل کران، خۄداے چھُنہٕ رد کران، کیونکہ دۄہس کوٚرُن روزٕ دٲری، عبادت کٔرٕن، یتھ گرمس منٛز ترٛیش تہِ لٔجِس، بۄچھِ تہِ لٔجِس، کٲم تہِ اوس کران، سٲرٕے کٲم، تَمہِ پتہٕ ووت ٲخرس افطارس پٮ۪ٹھ، وۄنۍ چھُس افطار کرُن۔ اَمہِ پتہٕ چھُ ونان خۄدایس، اللہم لک صمت، پروردگارا، روزٕ چھِ مےٚ چانہِ خٲطرٕ دَرِمَژ، پننہِ خٲطرٕ نہٕ کینٛہہ، یہِ چھُ مےٚ چانہِ خٲطرٕ۔ رزق چھُم چون برونٛٹھ کنہِ، افطار تہِ کرٕ، ژےٚ پٮ۪ٹھ چھُس توکل کران۔ مےٚ چھُ پان پنُن ترٛوومُت وۄنۍ ژےٚ پٮ۪ٹھ۔ کلپ اکھ آیہِ، تتھ کوٚرُکھ ترجمہٕ تہِ۔ اسہِ چھِ کینٛہہ طٲلبہِ علم، خۄدا دِنکھ زیادٕ زیادٕ توفیٖق یِمن کارن ہُنٛد، تِم چھِ میٖڈیا واریاہ اصل یوٗز کران۔ کینٛہہ ؤری گٔے، تِمو کوٚر ایرانس منٛز اکھ زٕ ژور، یِم سمے، تِمو کوٚر اکھ ہیڈ ٹایٹل اکھ تھوٚومُت صبحُک گاش۔ تہٕ تِم چھِ بناوان تتھ ٹایٹلس تحت، تِم چھِ کران مختلف چیٖزن کٲشُر ترجمہٕ، یعنی یُس وۄنۍ اَسہِ عام انسانس تہِ فکرِ ترِ۔ تِمو چھُ یتھ، یُس مےٚ کلپ چھُس عرض کران، تتھ تہِ چھُ تِمو کٲشُر ترجمہٕ کوٚرمُت۔ طٲلبہِ علمٕے چھُ تتھ منٛز بیان کران کہِ یہِ کیٛاہ دٔلیٖل چھِ۔ تِم چھِ پانٛژھ، شاید پانٛژھ کِنہٕ ستھ نصیحتہٕ آیت اللہ کشمیری سٕنٛز، سید عبدالکریم کشمیری، سید عبدالکریم رضوی کشمیری۔ آغہٕ صٲبس کٔرِن خۄدا درجات عٲلی۔ تِہنٛدِ زبٲنۍ آسہِ واریاہو تِہُنٛد تِم کارنامہٕ بوٗزمُت، چوٗنٛکہِ تِم ٲسۍ شٲگِرد تِہنٛدۍ، ہُم ٲسِکھ اُستاد۔ تٔمۍ چھُ خاص اکھ، یِمن عرفان چھُ آسان کانٛہہ خاص اکھ چیٖزا۔ تِم چھِ کٔرمٕتۍ تِم جمع کینٛہہ پانٛژھ ستھ نصیحت۔ اکھ چھُ تتھ منٛز یِہوٚے کہِ ییٚلہِ تُہۍ افطارس وٲتِو، وۄنۍ چھُو تۄہہِ یہِ کھۄرمہٕ سۭتۍ، آبہٕ سۭتۍ، کُنہِ سۭتۍ افطار کرُن۔ تُہۍ مہٕ تُلِو تہٕ کھیٚیِو۔ یہِ مہٕ کٔرِو تُہۍ کینٛہہ۔ تُہۍ تُلِو ٲسس نِش، نِیِو واپس۔ دٔپِس، پروردگارا، مےٚ دوٚر روزٕ آزٕ چانہِ خٲطرٕ۔ مےٚ چھِ نوٚم حاجت۔ ییٖتِس کالس ژٕ مےٚ یِم حاجت بوزکھ، بہٕ کرے نہٕ افطار۔ خۄدایس چھُ یہِ پسنٛد۔ خۄداے چھُ یہِ قبوٗل تہِ کران۔ بیٛاکھ گوٚو ہُہ، یہِ وٕچھو برونٛٹھ کنہِ، دۄیو دۄیو اتھو تُلو تہٕ برو ٲسس۔ نہ، یہِ چھُنہٕ صحیح۔ کیٛازِ؟ خۄدایس نِش چھُنہٕ نامُمکِن چیٖزا کِہیٖنۍ۔ وۄنۍ چھُ تٔمۍ وقت اکھ دیُتمُت، تُہۍ مٔنٛگِو، بہٕ دِمو۔ تہٕ سُہ چھُ، أسۍ وَنو سُہ کم فہم، یُس یہِ وقت تہِ ترٛایہِ، یعنی افطار۔ تہٕ بیٚیہِ چھِ یِم بیٛاکھ اکھ نصیحت کران کہِ افطار ٲسۍزیو گرِ کران۔ أسۍ چھِ مٔنٛزۍ بازرَس منٛز کران، مٔنٛزۍ چھِ مسجد منٛز کران۔ دَپان، نہ، یہِ افطار ٲسۍزیو گرِ۔ نٮ۪ماز پٔرِو مسجد منٛز، کَتہِ نہ چھو پَرُن پٔرِو، مگر افطار مہٕ کٔرِو تِمن جاین کینٛہہ۔ افطار کٔرِو گرِ، کیٛازِ یُس یہِ وقت چھُ، یہِ چھُ نزوٗلِ رحمتُک وقت۔ اَمہِ ساتہٕ چھُ خۄداے برکت سوزان، رحمت سوزان، خاص چیٖز سوزان۔ یہِ کیٛازِ دِیِو تُہۍ اورٕ یورٕ؟ یہِ بِہِو گرِ، پتہٕ بِہِو سٲری بٲژ، کٔرِو افطار۔ یہِ رحمتٕکۍ لحظہٕ یِم چھِ، یِم أنِو تُہۍ گرٕ۔ یِم مہٕ نِیِو تُہۍ بیٚیِس جایہِ کِہیٖنۍ۔ وۄنۍ چھِ اَسہِ تیٖژ آسان لوٚگمُت، أسۍ دَپان، نہ، ییٚتی پِلہِ تہٕ تٔتی۔ کُنہِ ساتہٕ تُل مٹر پھوٚل أمِس دُکاندارَس تہِ، کُنہِ ساتہٕ تُلُس کھۄرمہٕ تہِ۔ پرٛژھا نہ پرٛژھا، وۄنۍ کیٛاہ گژھِ کھۄرمہٕ سۭتۍ، وۄنۍ کیٛاہ، اَکھتُے دِتِس ثواب۔ توتہِ کرنٲیِن افطار۔ نہ، یُتھ گژھِ نہٕ گژھُن کہِ اِنسانَن کٔر مشقت دۄہَس، اِنسانَن کوٚر محنت دۄہَس، شامَن گژھِ سُہ اَکہِ پیٖنٛتہِ سۭتۍ ضایع۔ یا دۄہَس کٔر مٔزوٗرۍ، شامَن چھُ مٲلِک دَپان، مےٚ چھے ژےٚ مٔزوٗرۍ دِنۍ، بہٕ پھِرَس گردَن، دَپَس، وۄنۍ گٔیے ژےٚ، وۄتھ تہٕ درٛاو۔ یہِ تہِ چھُنہٕ صحیح۔ اگر مےٚ دۄہَس مٔزوٗرۍ کٔر، اگر مےٚ خۄداے سٕنٛدِ خٲطرٕ روزٕ دَرِ، مےٚ شامَن أمِس کینٛہہ نَتہٕ کینٛہہ۔ 30 دۄہَن اگر اَسہِ 30 حاجت نیرَن، 30 دۄہَن اگر اَسہِ 30 چیٖز أسۍ افطارَس پٮ۪ٹھ خۄدایَس ہٮ۪کو مٔنٛگِتھ، خۄدا دی۔ یہِ چھُ خۄدایَن آز قصد کوٚرمُت، مےٚ چھُ آزٕ منٛگَن وٲلی چھُس بہٕ۔ أسۍ چھِ تہِ منٛگان، تہِ چھِ تٔمِس تہِ پَتہ، أمِس لَگہِ نہٕ یہِ۔ بیوٗٹھُس حظ مثلاً، دِ سا رۄپیہِ کَرورا، مےٚ چھُ پَتہٕے رۄپیہِ کَرور دِمَس، یہِ گژھِ اورٕ یورٕ۔ وٕنکیٚسَے گژھان چھُ نٮ۪ماز پَرنہِ، پَتہٕ پَرِ نہٕ یہِ۔ یہِ چھُ پَتہٕے، بہتر چھُس نہ دیُنُے۔ نہ دِنَس منٛز چھِ أمۍ سٕنٛز بہتری۔ خۄدایا، مےٚ دِ یہِ، دَپان، أمِس چھُنہٕ، یہِ چھُنہٕ وُنہِ اَتھ لایق بَنیومُت کہِ ییٚمہِ دۄہ بَنہِ تَمہِ دۄہ دِمہٕ۔ تیُتھ کانٛہہ چیٖزا گژھِ منٛگُن کہِ ییٚمہِ سۭتۍ پٔزۍ پٲٹھۍ نہ خۄدا تہِ خۄش گژھِ۔ یِم عرفا چھِ، یِم چھِ وَنان، یِمن درسِ اخلاقن منٛز ییٚلہِ گژھان ٲسۍ، اَتہِ نَس چھِ یِمے چیٖز اِنسان نہ ہیٚچھان۔ وَلو چھِ عملن ہیوٚک نہٕ کٔرِتھ تِمن پٮ۪ٹھ کٲم کینٛہہ، مگر بوزُن اوس واریاہ اَصٕل۔ دَپان ٲسۍ، ییٚلہِ تُہۍ یِمن موقعن پٮ۪ٹھ ییٚتنَس دُعا مُستجاب گژھان یا یِتھی خاص موقعہٕ آسان، پَتہٕ چھِ مُختٔلِف قٕسمٕکۍ لُکھ چھِ خۄدایَس مُختٔلِف قٕسمٕکۍ چیٖز منٛگان۔ مگر یُس چالاک چھُ، یُس چالاک آسہِ، کیٛازِ مومِن چھُ وَنان، مومِن چھُ، أمۍ سٕنٛز صفت چھِ، یہِ چھُ چالاک۔ یہِ چھُنہٕ گاٹُک سودا کران زٕہٕنۍ۔ وۄنۍ یُس گژھِ، اکھ چھُس اکھ چیٖز منٛگان، بیٛاکھ چھُس بیٛاکھ چیٖز منٛگان۔ تہٕ یہِ چھُ حسبِ معرفت، یُس أمِس یِمن معرفت چھِ۔ مثلاً بہٕ گژھس، بہٕ دَپس، پروردگارا، مےٚ دِ ژٕ مثلاً رۄپیَس 10 ارب ڈالر دِ ژٕ مےٚ۔ بہٕ چھُس پننہِ جایہِ سونٛچان، اگر کانٛہہ مٔنٛگمَس خبر آسنہٕ سا۔ یہِ چھُ سونٛچُن، کیٛازِ یَپٲرۍ چھُس باقٕے تہِ۔ مےٚ چھُ پننہِ جایہِ باسان، 10 ارب ڈالر گوٚو واریاہ، کیٛازِ مےٚ تہِ چھَنہٕ پانَس گِنتی اَتھ۔ اگر وۄنۍ دِتہِ، مےٚ گژھِ زندگی أتھۍ سۭتۍ۔ أڑۍ چھِس منٛگان، مثلاً، خۄدایا، مےٚ دیٖزِ جنت۔ أڑۍ چھِس منٛگان، خۄدایا، روٗزی دیٖزِ۔ أڑۍ چھِس منٛگان، نوکری دیٖزِ۔ أڑۍ چھِس منٛگان، اولاد دیٖزِ۔ أڑۍ چھِس منٛگان، دُنیاہَس منٛز آبروٗ دیٖزِ۔ أڑۍ چھِس وَنان، منٛگنہٕ وِزِ تھٲیزِ صحیح و سٲلِم آبروٗ سان نیٖزِ۔ مُختٔلِف قٕسٕم۔ دَپان، یِم سٲری اَصٕل، اَتھ چھُنہٕ مسلہٕ کہِ مٔنٛگنَس، اَتھ کیٛاہ چھُ؟ أمِس نِش چھا کٔمی کینٛہہ دِیہِ۔ مگر اَکھ چیٖز یُس نہٕ تُہۍ ژھانٛڈان چھُو، سُہ چھُ خُدِ خۄدا۔ اگر تُہۍ خۄدایَس خۄداے مٔنٛگوُن، پَتہٕ کیٛاہ چھُ تۄہہِ ضوٚرَتھ؟ ییٚلہِ خۄدایی تُہُنٛد چھُ، یہِ چھُ سورُے تُہُنٛد سُنٛدُے۔ خب، ییٚلہِ تٔمۍ سُنٛد چھُ، سُہ چھُ تُہُنٛد، یہِ گوٚو تُہُنٛدُے۔ پَتہٕ تُہۍ 10 بجایہِ 10,000 عرب مٔنٛگتو یا مت مٔنٛگتو، یہِ چھِ معرفت۔ أسۍ اگر کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ گژھو، ٹھُک ٹھُک کروس، حاجت مند چھِ، مگر اَسہِ گژھِ أمِس صاحبِ خانہٕ سٕنٛز معرفت آسٕنۍ کہِ یہِ کیٛاہ چھُ، یہِ کوٗتاہ ہیٚکہِ مےٚ دِتھ، یہِ کوٗتاہ ہیٚکہِ مےٚ دِتھ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ خطبہٕ یُس معروف چھُ، خطبہ شعبان یا معروف چھِ ونان، یہِ ہسا چھُ پیغمبرن دیُتمُت ٲخری جمعہس منٛز شعبان کِس، کہِ اتھ منٛز چھُ پوٗرٕ بیان کران رسول خدا صلی اللہ علیہ وآلہ وسلم، یُس یہِ رٮ۪تھ تۄہہِ کُن یِنہٕ وول چھُ یا یِوان چھُ، یہِ چھُ کیٛاہ؟ یعنی یُس تُہۍ آیہِ قرآنس منٛز پران چھِو، تۄہہِ پٮ۪ٹھ سا آو خاص دۄہن منٛز، خاص دۄہن منٛز آو تۄہہِ پٮ۪ٹھ وٲجِب کرنہٕ روزٕ درنہِ۔ تِم خاص دۄہ چھِ شہر رمضان۔ یُس یہِ شہر رمضان چھُ، یہِ چھُ کیٛاہ؟ تہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ اتھ خطبس منٛز فرماوان کہِ ایھا الناس، یہِ چھُ سارنٕے خٲطرٕ، یعنی ییٚمچہِ برکتہٕ، ییٚمِکۍ تمام چیٖز چھِ عام، عام چھِ، خاص چھِس أسۍ یِمو اسلام قبوٗل کوٚرمُت چھُ۔ انہ قد اقبل الیکم شہر اللہ۔ اصلاً یہِ رٮ۪تھ یُس تۄہہِ برونٛٹھ کنہِ پکان چھُ، یتھ کُن تۄہہِ استقبال کران چھُ، یتھ منٛز وٕنکیٚس أسۍ چھِ، یہِ چھُ خۄدِ خۄداے سُنٛدُے رٮ۪تھ۔ تہٕ یُس رٮ۪تھ چھُ آمُت، یہِ چھُ آمُت تۄہہِ کُن بالبرکت، تمام برکات ہٮ۪تھ، تمام رحمات ہٮ۪تھ، تہٕ بیٚیہِ مغفرت ہٮ۪تھ۔ یعنی گۄناہ گارن اگر موقعہٕ چھُ پنُن پان چھلنُک، بہتریٖن رٮ۪تھ چھُ۔ اگر کٲنٛسہِ کمی چھُ، تٔمِس چھُ زیادٕ گژھُن، بہتریٖن رٮ۪تھ چھُ۔ اگر خۄداے سٕنٛدِس رحمتس منٛز شٲمِل گژھُن چھُس، عدل نِش بچُن چھُس، بہتریٖن رٮ۪تھ چھُ۔ یہِ چھُ خۄدایَن اورٕ دیُتمُت۔ تہٕ یہِ رٮ۪تھ یُس چھُ، هو عند اللہ افضل الشہور، یہِ چھُ ساروی کھۄتہٕ بافضیلت تریٖن رٮ۪تھ پروردگارس نِش۔ تہٕ ییٚمِکۍ دۄہ یِم چھِ، یِم چھِ افضل الایام۔ دۄہ ییٚمِکۍ چھِ بہتریٖن دۄہ، راتہٕ ییٚمژٕ چھِ بہتریٖن رٲژ، تہٕ گٲنٛٹہٕ ییٚمِکۍ چھِ بہتریٖن۔ یعنی یتھ منٛز چھُنہٕ کانٛہہ تہِ ژُہا، کانٛہہ تہِ لحظہ یتھ منٛز نہٕ برکت، مغفرت تہٕ رحمت آسہِ۔ باقین رٮ۪تن منٛز چھُ خاص کانٛہہ دۄہ یِوان، شبِ جمعہ آو، یا کانٛہہ ولادت آیہِ، یا کانٛہہ عیٖد آیہِ، دپان چھِ آز ہسا گٔے، مثلاً ماہِ شعبان، ماہِ شعبانس منٛز آو شبِ براءت، 15ہِم شعبان، خاص دۄہ آو۔ یہِ چھُ کُلن اول پٮ۪ٹھ تا ٲخرس تام بہتر۔ اتھ منٛز چھُ، تہٕ ساروِیو کھۄتہٕ چھُ یتھ منٛز یہِ کہِ اکھ گوٚو مہمان گژھِ کُنہِ جایہِ، تٔمِس آسٮ۪کھ نہٕ دعوت کوٚرمُت، سُہ گوٚو ژاو کٲنٛسہِ ہٕنٛدِس گرس منٛز۔ تہٕ یہِ سُہ پننہِ جایہِ اُمید تھاوان آسہِ، یِژھ مےٚ مہمان نوٲزی اتہِ گژھِ، یِم مےٚ ضیافت اتہِ دِنہٕ، مُمکِن چھُ تِم آسن نہٕ اتہِ کینٛہہ۔ ییٚلہِ أمِس صاحبِ خانس ونو، دپوس، ہے، یُتھ مہمان آے ژےٚ، ژےٚ کیازِ چھے نہٕ تیٲری کٔرمٕژ؟ دپہِ، اگر گۄڈٕ ونہِ ہا، بہٕ تھاوٕ ہا تیٲری کٔرِتھ، یا مےٚ چھُنہٕ أمِس دعوت کوٚرمُت کینٛہہ، یہِ آم ہنٛگتہٕ منٛگہٕ آم، مےٚ چھُنہٕ کٕہٕنۍ دعوت أمِس کوٚرمُت۔ لہذا یُس یہِ بِن بُلایا مہمان چھُ، أمِس چھُنہٕ زیادٕ عزت تہٕ احترام واتان کِہیٖنۍ۔ وۄنۍ اگر کوٚرنس تہِ اکھ ٹایما دیُتنس ٹھیٖک، دوٚیمہِ پتہٕ چھُس پتہٕ ہاکس تہٕ مۄنجن سۭتۍ بِچارس رۄخصت کران۔ أمِس چھُ تران فِکرِ، نہ وۄنۍ ووت نیرنُک ٹایم، یتھ درٛاو اکوے وقت درٛاو، یعنی کوجی یوت درٛاو یا کالٕے یوت درٛاو، دوٚیمہِ لٹہِ چھُنہٕ کِہیٖنۍ۔ کیازِ؟ خوب تیٲری، نہ چھُ میزبانس تیٲری، نہ چھُ سُہ آمادٕ، نہ چھُ مہمان آمُت بُلاونہٕ۔ یُس یہِ رٮ۪تھ چھُ، ماہِ مبارک رمضان، هو شهر دعيتم فيه إلى ضيافته۔ اصلاً یہِ چھُ سُہ رٮ۪تھ ییٚمہِ دۄہ تۄہہِ دعوت چھُ آمُت کرنہٕ۔ دعوت کرن وول کُس چھُ؟ خداوند متعال۔ مہمان خانہٕ کیٛاہ چھُ؟ یہِ پوٗرٕ کائنات۔ ضیافت کیٛاہ چھِ؟ یہِ تہِ ژھٲنٛڈِو۔ اکھ چھُ دعوت، تہٕ سٲنِس اتھ رسم و رواجس منٛز تہِ چھُنہٕ صحیح کینٛہہ کہِ اگر کٲنٛسہِ أسۍ دعوت کرو، پتہٕ کرو نہٕ تٔمِس أسۍ تمہِ حسابہٕ پذیرٲیی یِتھ کٔنۍ تٔمِس شوٗبہِ۔ آ، فرق چھِ مہمانس تہٕ مہمانس، یہِ ہٮ۪کو أسۍ مٲنِتھ۔ اکھ عام مہمان، اکھ خاص مہمان، اتھ چھِ فرق۔ یہِ عام کر چھُ خاص بنان؟ ماہِ رجب تہٕ ماہِ شعبانس۔ ییٚلہِ ماہِ رجب تہٕ ماہِ شعبانس احترام و اکرام کران چھُ، سُہ پنُن سُہ رتبہٕ بُلند کران چھُ، یہِ چھُ خاص بنان۔ پتہٕ گٔے أسۍ، أسۍ چھِ عامٕے تہٕ مگر مہمان چھِ۔ انویٹیشن چھُکھ اسہِ سوٗزمُت۔ خۄداے چھُ پانہٕ میزبان، دعوت دِنہٕ وول چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم، مہمان خان چھُ یہِ کائنات، ضیافت چھُ یہِ تۄہہِ گژھِ۔ وۄنۍ چھُ تۄہہِ ژھانٛڈُن، تۄہہِ کیٛاہ گژھِ۔ تہٕ یِم اسہِ روایات یتھ منٛز میلان چھِ، تِم چھِ یِتھ کٔنۍ ونان کہِ یُس یہِ انسان خداوند متعالن بنوو تہٕ ییٚمِس خٲطرٕ یہِ کائنات آیہِ بناونہٕ تہٕ یُس خلیفہٕ تٔمۍ بنوو تہٕ یُس ہدف بنیو، مقصد بنیو یہِ خلقت کائنات تہٕ تمام، سُہ چھُ انسانِ کٲمل۔ یعنی سُہ گژھِ آسُن پوٗرٕ کٲمل۔ تہٕ یہِ کٲمل گژھنٕکۍ، یہِ انسان یُس یہِ مرحلہٕ پتہٕ مرحلہٕ کھسان چھُ، اکھ غذا رٔٹِتھ کھسان چھُ، مثلاً اولِ وقت نماز پٔرِتھ چھُس اکھ رُتبہٕ ہُران، خضوع و خشوع نماز پرنہٕ سۭتۍ چھُس بیٛاکھ رُتبہٕ ہُران۔ تہٕ نمازِ منٛز تمام تِم افعال و ارکان بہتریٖن پٲٹھۍ بجا أنِتھ چھُس بیٛاکھ، روزو سۭتۍ چھُس بیٛاکھ، نماز شب پرنہٕ سۭتۍ چھُس بیٛاکھ، مستحبات انجام دِنہٕ سۭتۍ چھُس بیٛاکھ، اجتمٲعی کامہِ کرنہٕ سۭتۍ چھُس بیٛاکھ۔ یِم غذا چھِ أمِس میلان، یہِ چھُ وارٕ وارٕ کٲمِل گژھان۔ باقین رٮ۪تن منٛز چھُ واریاہ مُشکِل، ژھانٛڈُن چھُ پٮ۪وان، کتہِ کرو، کیٛاہ کرو۔ آز چھُ مُہیا۔ یتھ رٮ۪تس منٛز آے، یتھ دعوتس منٛز آے، یِمن شبن منٛز، یِمن ژیہن منٛز، مےٚ چھِ ژھانٛڈٕنۍ تِم غذا یُس مےٚ کٲمِل کرِ۔ ییٚلہِ 30ہِم پگاہ گژھِ یا 29ہِم، ییٚلہِ یہِ ماہِ مبارک رمضان نیرِ، بہٕ گژھٕ کُنہِ درجس پٮ۪ٹھ آسُن ووتمُت۔ نۄقصان گژھٮ۪م نہٕ گژھُن کِہیٖنۍ۔ کیٛازِ ییٚلہِ سورُے برونٛٹھ کنہِ اوس، ہٮ۪نٕچ قۄدرت تہِ ٲسٕم، بہٕ ہٮ۪کہٕ ہا یہِ سودا کٔرِتھ، بازر تہِ اوس مُہیا، سورُے سامان اوس، اَمہِ پتہٕ کوٚرُم نہٕ۔ نۄقصان چھُنہٕ کٕنن وٲلِس، نۄقصان چھُ ہٮ۪نہٕ وٲلِس۔ نۄقصان چھُنہٕ دعوت کرن وٲلِس کینٛہہ، نۄقصان چھُ تٔمِس مہمانس، ییٚمِس نہٕ بِچارس پتہٕے چھُ۔ اَمہِ برونٛٹھ تہِ چھُم عرض کوٚرمُت، بعضی چھِ دسترخوان چھِ آسان بٔڑۍ لگٲوِتھ، بعضی چھِ ہٮ۪ن وٮ۪ن کھنجہِ پٮ۪ٹھَے کران اکتفا، تہٕ تِمن چھِ یَڈ یِوان تٔتی وۄتھان تہٕ تِم چھِنہٕ واتان۔ کانٛہہ چھُ ترٛیشہِ گِلاسٕے چٮ۪وان، پتہٕ چھِ تٔمِس وَنان، "یوٗت ہے ییٚتہِ"، دَپان، "مےٚ چھُنہٕ مٲلٕے، کیٛاہ کَرٕ؟" ماہِ رجب و ماہِ شعبان چھُ اِنسانَس بۄچھِ ہوٚت بَناوان۔ تَمہِ چھِ تِم عبادت، تِم مناجات، تِم چھِ اِنسانَس بۄچھِ ہوٚت بَناوان، تاکہِ یَتھ دسترخوانَس منٛز گوٚژھ نہٕ تٔمِس کانٛہہ کٔمی پیٖشی روزٕنۍ۔ سُہ گوٚژھ یَتھ منٛز واریاہ، یوٗتاہ ہیٚکہِ تیوٗتاہ گژھِ سُہ اَتھ منٛز استفادٕ کَرُن۔ تہٕ خۄدایَن چھُ یَتھ منٛز اَسہِ کوٚرمُت دعوت تہٕ ضیافت چھَن تھایمَژٕ مُہیا۔ تہٕ سۭتی اَکھ کرامت ہا چھَن دِژمٕژ۔ کرامت چھَن دِژمٕژ۔ خۄدایَن چھِ أسۍ اہلِ کرامت بنٲومٕتۍ۔ عزت تہٕ احترام چھُ کران۔ سٲنِس أکِس یا اللہ کرنس چھُ وٕنکیٚس کائنات بوزان۔ سون اکھ دعا کرنس چھِ سٲری یِم اسباب مُہیا گژھان، یِم چھِ واتناوان خۄدایَس نِش۔ خۄداے چھُ پیاران، یہِ روزٕ کر کرِ مےٚ آلو۔ خۄداے چھُ مُشتاق، یہِ کر کرِ مےٚ سۭتۍ کتھ۔ خۄدایَس چھُ پسند یہِ روزٕ امہِ بۄچھِ ہوٚت، تریشہِ ہوٚت گژھِ اتھٕ زٕ تُلُن تھوٚد، تمہِ پتہٕ گژھِ کرُن، یا اللہ، چٲنِس بارگاہس منٛز آس۔ ہمیشہِ ونان یِمن نمازن منٛز گژھِ اتھٕ تھوٚد تُلِتھ آزٕ دعا، یُس یہِ پران چھُ، یا علی یا عظیم، یا ہو اللہم ادخل علی اہل القبور، یا پنٕنۍ دعا، انسان گژھِ آز پٔزۍ پٲٹھۍ بندٕ بٔنِتھ دعا کرُن، خۄش چھُس گژھان۔ ہُہ بالآخر رضایت خۄداے چھُ مُہِم۔ اگر خۄدا خۄش گوٚو، سورُے چھُ حل۔ اگر خۄدا نعوذ باللہ ناراض گوٚو، سورُے مۄکلیو۔ آز چھُ سُہ معموٗلی چیٖزن پٮ۪ٹھ خۄش گژھان۔ وۄنۍ چھُ وٕچھُن أسۍ کۭتیاہ چھِ، اَسہِ کۭژاہ کٲم چھِ کٔرمٕژ پانس پٮ۪ٹھ کہِ أسۍ ہٮ۪کو یِم چیٖز حٲصِل کٔرِتھ۔ روزن پٮ۪ٹھ چھُ بحث گژھان، علماء چھُ بحث کران، رٮ۪وایتن منٛز چھُ، بالآخر روزٕ چھےٚ کیٛاہ؟ یہِ صیام، یہِ امساک، پتھ رٹُن کمہِ نِش؟ آیا فقط کھٮ۪ن چٮ۪ن نِش دوٗر روزُن کٲفی چھا؟ أسۍ ہٮ۪کوا؟ آ، یہِ اَسہِ فقہی لحاظ روزٕ چھکھ ؤنمٕژ، صُبحن ییٚلہِ نزدیٖک صُبح آسہِ، أسۍ چھِ ترٛاوان کھیوٚن چیوٚن۔ حلال چیٖز چھِ أسۍ ترٛاوان، حلال چیٖز۔ تھٲیزیو یاد۔ اَمے چھِ وَنان، یہِ چھِ تربیت گاہ۔ ماہِ رمضان چھِ اَسہِ وَنان حرام ترٛاوُن۔ خوب، کوٗشِش چھِ سٲری کران حرام گٔژھۍ نہٕ أسۍ کَرٕنۍ۔ آز چھُ حلال، کھیوٚن چیوٚن چھُ مُباح، مےٚ چھُ ضوٚرَتھ کھیوٚن چیوٚن۔ مےٚ چھُ گرِکٮ۪ن سۭتۍ وۄتھُن بِہُن، یہِ چھُ سورُے۔ یِم چیٖز یَتھ منٛز اَسہِ نِوان چھِ نا، یِم سٲری حلال۔ چیوٚن، کھیوٚن، پرٛٮ۪تھ کانٛہہ یہِ بنٛد روٗزِو، پَتھ رٔٹِو، ہُتہِ مہٕ کٔرِو، یہِ تہِ مہٕ کٔرِو، یہِ تہِ مہٕ کٔرِو، یِم تُہۍ باقین دۄہن منٛز اَصٕل پٲٹھۍ کران چھِو، تِم چھِ آز رَٹٕنۍ پَتھ۔ کیازِ؟ ییٚلہِ تُہۍ حلال چیٖز ہیٚکِو پَتھ رٔٹِتھ، حرام گژھِ تۄہہِ خٲطرٕ واریاہ آسان۔ مےٚ چھُ گرِ بتہٕ، یہِ چھُ حلال۔ مےٚ چھُ گرِ شربت، یہِ چھُ حلال۔ بہٕ چھُس نہٕ یہِ کھٮ۪وان کِہیٖنۍ۔ ییٚلہِ مےٚ عادت گوٚو، حرام کپٲرۍ کھٮ۪مہٕ؟ خوب، ییٚلہِ نہٕ بہٕ چھُس نیران پرٛٮ۪تھ دۄہ، مثلاً بہٕ گژھٕ کٲنٛسہِ سۭتۍ کرٕ شرارتہٕ سان تہِ کتھ، شرارت آسٮ۪م کرٕ، کٲنٛسہِ کرٕ روب تہِ، کٲنٛسہِ پرٕ ناسزا تہِ، یہِ چھُ روٹیٖن سٲنۍ۔ آز دپان نہ، روزدار گژھِ بالکل آسُن آزٕ بدل۔ اکھ منقول چھُ اکھ روایت اکھ کہِ، مطلب منسوب چھُ بیٚیہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ راوی ونان کہِ روزدار ٲس اکھ مستوٗرات اکھ، تٔمِس ٲس داے گرِ، تٔمِس اوس کیٛاہ تام غلطی گٔمٕژ، سُہ اوس تٔمِس پتہٕ روب کران۔ تہٕ پیغمبرن فرموو کہِ ژٕ چھُکھ روزدار؟ عرض کوٚرُس، یا رسول اللہ، بہٕ چھُس روزدار۔ یہِ کُس روزٕ گوٚو؟ ژےٚ چھے نہٕ فرقہ ورقہ آمٕژ کِہیٖنۍ۔ ژےٚ ما چھے پتہ روزٕ گوٚو فقط کھیوٚن چیوٚن ترٛاوُن؟ نہ، روزٕ چھُ رحم کرُن بندن پٮ۪ٹھ۔ ژٕ چھکھ نہٕ أمِس پٮ۪ٹھ رحم کران، مےٚ چھُ شک چانٮ۪ن روزن پٮ۪ٹھ۔ حالانکہ علماو چھِ روزن کٔرمٕتۍ ترٛےٚ قٕسم، اکھ گٔے عوامن ہٕنٛز روزٕ، بیٛاکھ گٔے خواصن ہٕنٛز روزٕ، بیٛاکھ گٔے خواص الخاصن ہٕنٛز روزٕ۔ أسی عوام چھِ صُبحن تھاوان چٲنٛٹِس قُلُف تہٕ افطارس منٛز چھِ ترٛاوان۔ یہِ نہٕ دۄہس کھٮ۪مو، تہِ چھِ کھٮ۪وان پتہٕ افطار پتہٕ برونٛٹھ کُن۔ سٲنۍ روزٕ چھِ یِتی۔ خاصن ہٕنٛدۍ روزٕ گٔے نہ، تِم چھِ اکھ یہِ تہِ کران، بیٚیہِ چھِ تِم تِم چیٖز یِم گۄناہ چھِ، تِم چھِنہٕ تِم انجام دِوان کینٛہہ۔ نہ فقط یُتُے یوت یَڈٕے یٲژ تھٲوٕکھ بنٛد، نہ، باقٕے چیٖز تہِ یِم گۄناہ چھِ، غٲبت بوزن نہٕ، کارِ بد کرن نہٕ، تَمہِ نِش چھِ روزان پتھ۔ خاص الخاص چھِ اصلاً تِمن چھِ فِکرٕے روزدار، تِہنٛز فِکرٕے چھِ روزدار، تِہنٛز فِکر چھِ فقط خۄدایَس سۭتۍ، تِم چھِ یَتھ رٮ۪تَس فقط خۄدایَس سۭتۍ۔ تِمن چھُنہٕ ذہنس منٛز یِوٲنی کہِ اَسہِ چھُ غلط کٲم کرٕنۍ۔ پتہٕ فرماوان، اصلی روزدار گٔے نہٕ یِم۔ یہِ عوامی روزدار چھُ، یہِ گژھِ وارٕ وارٕ واتُن کوٚت؟ خاص الخاصن پٮ۪ٹھ، کہِ أمۍ سٕنٛز فِکر گژھِ روزدار روزٕنۍ۔ اتھ چھِ تمریٖن ضوٚرتھ، اتھ چھُ توجہ ضوٚرتھ، اتھ چھُ توسل ضوٚرتھ۔ حقیٖقت چھِ، سُہ کُس روزدار گوٚو؟ مثلاً، أمۍ تھوٚو کھٮ۪ن چٮ۪ن بنٛد، باقٕے کامہِ چھُ یہِ سارے کران، غٲبت تہِ چھُ کران، ناسزا تہِ چھُ پران، حرام تہِ چھُ کھٮ۪وان، ہُہ تہِ چھُ کران، یہِ تہِ چھُ کران، مگر چونٛٹھ نہٕ۔ ییٚلہِ آب چھُ مٔنٛزۍ ترٛاوان ٲسَس، 18 لَٹہِ چھُ واپس ترٛاوان آبِ دہان، کہِ یُتھ نہٕ مبادا، یُتھ نہٕ کینٛہہ چیٖز اندر گژھِ۔ چھِنہ أڑۍ یِوان وٕنہِ دَپان چھِ، ہے، یہِ برٛش کرُن چھا ٹھیٖک کِنہٕ نہ؟ کیٛازِ چھُنہٕ کرُن؟ ہے، بنان چھُ، اگر آبہٕ گرٛکھ گٔے اندر، یہِ پھٕٹہِ روزٕ۔ خب، یُس سُہ بَتھ رُچِنۍ ہیوٚتنَس ژےٚ پٔرٕتھ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ سہلٕے۔ تَتہِ چھُ گوٚمُت کھیوٚن تہٕ چیوٚن، یُس أمۍ ہَٹہِ بۄن، بس، یہِ کَتہِ ووٚتھ؟ حقیٖقتاً، یعنی روزٕ دار سُنٛد کُلہِ یۄس تٔمِس سۄ شکلٕے چھَنہ، سۄ گژھِ گژھٕنۍ چینج اَمہِ سۭتۍ۔ اَدٕ چھُ، کیٛازِ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ انفاسکم فیہ تسبیح، یُس تُہۍ شاہ کھالان والان چھُو، یہِ چھُ ذِکرِ خۄدا۔ یعنی یِتھ کٔنۍ چھِ أسۍ بیٚہوان کُنہِ ساتہٕ، دَپہِ کانٛہہ، دَپہِ ہے، تُہۍ پٔرِو سا 1000 لَٹہِ اِنا انزلنا، یا 1000 لَٹہِ پٔرِو سا یا اللہ، لا الہ الا اللہ۔ اَتھ ذِکرِ منٛز چھُ اِنسان کوٗشِش کران کہِ بہٕ گوٚژھُس نہٕ بدل کانٛہہ فِکرا کَرٕنۍ، بہٕ گوٚژھُس روزُن فقط مےٚ گژھِ یِم ذہن گوٚژھ مےٚ روزُن أتھۍ کُن، بہٕ چھُس پران لا الہ الا اللہ، بہٕ گوٚژھ روزُن لا الہ الا اللہ سۭتۍ۔ ییٖتِس کالس مےٚ یِم 10 تسبیح یا پانٛژھ تسبیح یا شےٚ تسبیح تمام گژھن۔ وۄنۍ ییٚمہِ ساتہٕ شاہ کھالُن والنُے آسہِ تسبیح، اتھ شاہ کھالٕنۍ والنس منٛز کِتھ کٔنۍ کرِ یہِ بدل کٲم؟ أسۍ کوٗتاہ شاہ کھالو صُبح پٮ۪ٹھ شام تام؟ کھالو والو، یہِ چھُ لیکھان تسبیح، یہِ چھُ ذِکرِ خۄدا، لا الہ الا اللہ، اللہ، اللہ۔ یہِ چھُ تسبیح۔ یہِ پیغمبر اکرم صلی اللہ علیہ وسلم یِم فرماوان چھِ، یعنی تُہۍ چھِو وٕنکیٚس پوٗرٕ پرٛٮ۪تھ لحظس منٛز خۄداے سٕنٛدِس عبادتس منٛز مشغوٗل۔ یا بیٚین الفاظن منٛز، تُہۍ چھِو پرٛٮ۪تھ لحظس منٛز یتھ ماہِ مبارک رمضانس منٛز خۄداوندِ متعالس سۭتۍ۔ تیُتھ کار مہٕ کٔرِو کہِ امہِ دربارٕ منٛز ژھٕننو کٔڑِتھ۔ تُہۍ چھِو أنۍمٕتۍ، سہل چھُ، تُہۍ چھِو وٲتمٕتۍ أکِس مقامس، وۄنۍ کیٛازِ چھِو ژلان؟ تُہۍ شۄنٛگِو عبادت، ونومکم فیہ عبادت، تُہۍ شۄنٛگِو، یہِ تہِ چھِ عبادت۔ تُہۍ شاہ کھالُن وٲلِو، یہِ تہِ چھِ تسبیح۔ تُہۍ عمل کٔرِو، کانٛہہ تہِ عمل۔ پیغمبر اکرم صلی اللہ علیہ وسلم فرماوان، وعملکم فیہ مقبول۔ تُہۍ کانٛہہ تہِ عمل کٔرِو، عملِ خیر کٔرِو، یتھ چھُنہٕ آزٕ تیٖتۍ شرط شرٲیِط کِہیٖنۍ۔ فقط نیت، اخلاص۔ پروردگارا، بہٕ چھُس روزٕ دَران چانہِ خٲطرٕ۔ پروردگارا، بہٕ چھُس صدقہٕ دِوان چانہِ خٲطرٕ۔ بہٕ چھُس کانٛہہ جان کٲم کران چانہِ خٲطرٕ۔ بہٕ چھُس کٲنٛسہِ کینٛہہ وَتھ ہاوان چانہِ خٲطرٕ۔ بس یُتُے یوت چھُ۔ تہٕ یِم شرٲیِط باقین دۄہن منٛز چھِ، چوٗنٛکہِ یہِ چھُنہ بِچارٕ، یُس یِم صُبحٲے روٗد روزٕ در، یہِ چھُ وۄنۍ دَپان، وۄنۍ چھُم نہٕ کھیوٚن چیوٚن تہِ کِہیٖنۍ، اصلی روزٕ یِم چھِ۔ وۄنۍ گوٚژھ نہٕ مےٚ تیُتھ کارا گژھُن کینٛہہ کہِ ییٚمہِ سۭتۍ مےٚ یِم روزٕ تہِ بٲطِل گژھن، بہٕ روزٕ وۄنۍ فاقے یوت، روزٕ گٔژھِم نہٕ آسٕنۍ، بہٕ گوٚژھُس جان جان کامہِ کرُن۔ تہٕ یہِ چھُ کوٗشِش کران جان جان۔ خۄداے چھُ اورٕ شرٲیِط تہِ مقبوٗلیتٕکۍ کم کران۔ کہِ اگر ژٕ یہِ کٲم کرکھ باقین دۄہن، یِم شرٲیِط چھی، نۄم چیٖز، نۄم چیٖز گژھنَے آسٕنۍ، ادٕ کرے بہٕ یہِ قبوٗل۔ آز دپان، نہ، چوٗنٛکہِ ژٕ چھُکھ میٲنِس اتھ مہمان خانس منٛز، ژٕ چھُکھ آز میون مہمان، ژےٚ چھے روزٕ دٔرمٕژ میانہِ خٲطرٕ، ژٕ یۄس تہِ کٲم کرکھ، شرط تھاوو آز یوکُن، ژےٚ کروے یہِ قبوٗل۔ یعنی بوٚڑ اکھ خزانہٕ ہٮ۪تھ چھُ نیران روزٕ دار ییٚمہِ ماہِ رمضانہٕ منٛزٕ۔ یُس تہِ تُہۍ دُعا مٔنٛگِو، امہِ فاقہٕ دہانہٕ یُس تہِ تُہۍ دُعا مٔنٛگِو، سُہ چھُ یتھ رٮ۪تس منٛز مُستجاب۔ یُس تہِ تُہۍ دُعا مٔنٛگِو۔ دُعا یعنی ژھانٛڈُن، خۄدایس نہٕ آلو دیُن۔ یِتھ کٔنۍ اوٚتام کوٚرُم عرض، اتھ تہِ چھِ معرفت ضروٗرت۔ ژھانٛڈو کیٛاہ؟ دُعا کرو، کرو کیٛاہ؟ یُس أسۍ یہِ عرض چھُم کوٚرمُت امہِ برونٛٹھ، یُس أسۍ یہِ اللہم ادخل علی اہل القبور السرور چھِ پران، بہتریٖن دُعا چھُ، بہتریٖن دُعا۔ یا یُس یہِ اوٚتامَتھ کوٚر نٮ۪مازِ وِزِ، اَتھ چھِ یِتھ کٔنۍ لیکھِتھ دعایہِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ بہتریٖن دُعا۔ یعنی اَمہِ پننہِ، اَمہِ حصارٕ منٛز گٔژھۍ أسۍ نیرٕنۍ، تِم چیٖز گٔژھۍ أسۍ بیان کرٕنۍ یِم اَسہِ شوٗبن منٛگٕنۍ۔ یعنی خۄداے چھُ پننِس بندٕ سُنٛد معراج یژھان وٕچھُن۔ خۄداے چھُ پننِس بندٕ سُنٛد عروٗج یژھان وٕچھُن۔ خۄداے چھُ بدل کیٛاہ تانٮ۪تھ ماہِ رمضانس منٛز اَسہِ خٲطرٕ سونٛچان۔ وۄنۍ ییٚلہِ أسۍ یِہوٚے لۄکٕٹ دَجہِ پیوٗنٛت ہٮ۪تھ گٔیَس، دوٚپُس، "ترٛاو یَتھ منٛز"، تہٕ سُہ تہِ چھُ پَتہٕ دَپان، "یہِ چھُ کیٛاہ، آو کیٛاہ ہٮ۪تھ یور؟" أسۍ ییٚلہِ یہِ پَران چھِ، "اللہم ادخل علی اہل القبور السرور"، سارنٕے یِم تہِ قبرن منٛز ژاے، نہ میانٮ۪ن رشتہٕ دارن، نہ میٲنِس مٲلِس، نہ اَسہِ ہمساین، نہ سارنٕے۔ اللہم اغن کل فقیر، یُس تہِ کانٛہہ فقیٖر آیا دُنیاہَس منٛز چھُ۔ کیٛازِ چھُس منٛگان؟ چوٗنٛکہِ ژےٚ چھی ووٚنمُت، دُعا تُہُنٛد چھُ یَتھ رٮ۪تَس منٛز مُستجاب۔ ییٚلہِ وۄنۍ مُستجاب چھُ، تیٚلہِ بَنہٕ بہٕ خلیٖفہٕ۔ تیٚلہِ روزٕ نہٕ بہٕ کُنُے زوٚنُے کینٛہہ۔ تیٚلہِ کَرٕ نہٕ بہٕ أکِس نفرٕ سٕنٛدِ خٲطرٕ کینٛہہ۔ تیٚلہِ بَنہٕ بہٕ خلیٖفہٕ۔ خلیٖفہٕ بَنہٕ چون یَتھ پوٗرٕ کایناتَس منٛز۔ ییٚلہِ بہٕ دُعا کَرٕ، بہٕ کَرٕ سارنٕے خٲطرٕ۔ خۄدایَس برونٛٹھ کَنہِ ییٚلہِ یہِ بنٛدٕ چھُ گژھان اَمہِ طریٖقہٕ، دَپان چھُ، یہِ چھُ سُہ ییٚمِس فِکرِ توٚرمُت چھُ۔ بیٚیہِ کَرٕ عرض، صحیفہ سجادیہ، صحیفہ سجادیہ پٔرِو، بہتریٖن کِتاب چھِ یۄس یِمن رٮ۪تن منٛز، یَتھ خصوٗصاً ماہِ مُبارک رمضانَس منٛز یۄس پَرٕنۍ لایق چھےٚ۔ صُبحٲے چھُ 10 مِنٹ دِیِو، اکھ دُعا پٔرِو، اوٚڑ دُعا پٔرِو، ترجمہٕ پٔرِوُس سۭتۍ۔ سُہ ہیٚچھنایو تۄہہِ پتہٕ کیٛاہ چھُو تۄہہِ منٛگُن، ہیٚچھنایو۔ ضروٗری چھُنہٕ اَسہِ روزِ سُے دُعا یاد یُس امام سجاد علیہ السلام فرماوان چھُ، اَسہِ روزن تِمے الفاظ یاد۔ نہ، کم سے کم ہیٚچھو أسۍ خۄدایَس برونٛٹھ کنہِ کیٛاہ چھُ منٛگُن، کٔمِس خٲطرٕ کیٛاہ چھُ منٛگُن، ہمساین خٲطرٕ کیٛاہ چھُ منٛگُن، مٲلِس ماجہِ خٲطرٕ کیٛاہ چھُ منٛگُن، باین خٲطرٕ کیٛاہ چھُ منٛگُن، یِم دوست احباب چھِ تِمن خٲطرٕ کیٛاہ چھُ منٛگُن، یِم مےٚ أنٛدۍ أنٛدۍ چھِ تِمن خٲطرٕ کیٛاہ چھُ منٛگُن، یِم مےٚ دوٗر چھِ تِمن خٲطرٕ کیٛاہ چھُ منٛگُن۔ سۄ چھِ بہتریٖن کِتاب اَمہِ خٲطرٕ۔ کیٛازِ؟ ودعاؤکم فیہ مستجاب۔ تۄہہِ چھُو بہتریٖن، پاک دِلہٕ سان مٔنٛگِو خۄدایَس، سُہ کَریو قبوٗل۔ مُسلمانن چھُ یہِ اکھ خاص اکھ تحفہٕ از طرفہِ پروردگار۔ یہِ چھُ خاص مُسلمانن کہِ تُہۍ چھِو از مہمان، چھِنہٕ بُلومٕتۍ چھِنہٕ سٲری، وۄنۍ أسۍ چھِس یِوان، چوٗنٛکہِ اَسہِ چھُ اوٚنمُت اسلام، اَسہِ چھُ اوٚنمُت ایمان، اَسہِ چھُ یِمن روزن پٮ۪ٹھ یقیٖن، أسۍ چھِ وٲجِب زانان پانس پٮ۪ٹھ۔ تَمہِ پتہٕ چھُ خۄداوندِ مُتعال دَپان، وۄنۍ مٔنٛگِو۔ مگر ساروی کھۄتہٕ یہِ چھُ اکھ، یعنی یہِ چھِ تٔمِس سۭتۍ أسۍ معاملہٕ کران، یُس کُن فیکوٗنُک طاقت تھاوان، ییٚمِس نِش نہٕ نامُمکِن کِہیٖنۍ چھُ، یُس تمام ییٚمہِ کایناتُک یہِ اَسہِ پتہ چھُ، تَمیُک تہٕ یہِ نہٕ اَسہِ پتہ چھُ، تَمیُک مٲلِک چھُ، یُس کینٛہہ تہِ ہیٚکہِ کُنہِ تہِ ساتہٕ کٔرِتھ، کینٛہہ تہِ ہیٚکہِ۔ کانٛہہ تہِ چیٖز چھُنہٕ خۄداوندِ مُتعالَس نِش نامُمکِن۔ آز چھِ کُلہِ جمعیتِ مُسلمان سربہِ سجوٗد أمِس خۄدایَس نِش۔ آز چھِ کُلہِ ملتِ اسلامیہ أمِس خۄدایَس برونٛٹھ کنہِ اَتھٕ زٕ تُلان۔ آز چھِ پوٗرٕ ملتِ اسلام أمۍ سٕنٛدۍ روزٕ دار أمِس خٲطرٕ۔ پتھ کم؟ مظلوٗم کم؟ ظُلمس تہٕ ظٲلمس تحت کم؟ کیازِ؟ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونہِ کہِ مُسلمانو یِیِو، یہِ چھُ آز تۄہہِ موقعہٕ، تُہۍ اگر نُصرت منٛگان چھِو، تُہۍ اگر مدد منٛگان چھِو، تُہۍ چھِو نہٕ کٲنٛسہِ تٔمِس منٛگان ییٚمِس نہٕ پنُن پانس طاقت چھُ، بلکہِ تُہۍ چھِو تٔمِس منٛگان کہِ سُہ ہیٚکیو تۄہہِ مٲدی لحاظ تہِ مدد کٔرِتھ، بیٚیہِ تَمہِ طریٖقہٕ تہِ یہِ نہٕ تۄہہِ پتہ آسہِ، مثلِ جنگِ بدر۔ مُسلمانن کوٚرُن مدد، تِمن ٲس نہٕ پانس پتہ یہِ کیٛاہ گوٚو۔ مُسلمان آز اَسہِ کیٛازِ ہیٚکہِ نہٕ مدد کٔرِتھ؟ أسۍ کتہِ نہ چھِ وۄنۍ ٹھیٖک؟ أسۍ کتہِ چھِ معراج کران؟ ماہ رمضان آو تہٕ أسۍ وٲتۍ وۄنۍ آسمانس۔ اگر آسو وٲتمٕتۍ، حالت سٲنۍ آسن نہٕ یِم۔ یہِ چھُنہ لمحہ فکریہ کہِ خودِ قرآن چھُ ونان اکھ، تہٕ دعوت دِنہٕ وول یُس چھُ، سُہ چھُ پننِس رسوٗلس اتھِ، پننِس پیغمبرس اتھِ، پننِس حبیبس اتھِ مفصل اکھ خطبہٕ دیاناوان کہِ تۄہہِ یۄس رٮ۪تھ چھُ، یہِ کیٛاہ چھُ، تہٕ اَسہِ چھُ تتھ عظیٖم قدرتس سۭتۍ وابستہٕ کران، ییٚمِس نِش نہٕ محال و ناممکن چھُ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ دَپان، گٔژھِو سا تُہۍ کٔرِو مےٚ ییٚمِس سۭتۍ وصل، وۄنۍ یہِ تۄہہِ ضوٚرتھ چھُو، گٔژھِو سا مٔنٛگِوس۔ کۭتیاہ ماہ رمضان دٲرۍ؟ دۄہ کھۄتہٕ دۄہ چھِ روزدار گژھان ژٔرۍ، کم چھِنہٕ گژھان کینٛہہ۔ اَسہِ چھِ وٕنکیٚس غٲر مُسلمان تہِ روزدار روزان، مگر سُہ ابوہت، سُہ شوکت، سُہ عزت، سُہ مرتبہٕ چھا تتھ ملتس یُس 30 دۄہن فقط خۄدایہِ سٕنٛدِ خٲطرٕ بۄچھِ تہٕ تشنگی برداشت کران چھِ؟ چھا؟ چھا تِہنٛدۍ دعا قبوٗل؟ کرو کیٛاہ؟ کٔمِس ونو؟ أسۍ ونو یہِ چھُ غلط، نعوذ باللہ، کہِ یُس سا ونان چھُ، حتیٰ کہِ یہِ روایت چھِ امام صادق علیہ الصلوۃ والسلام سٕنٛز منقول، کہِ یُس سا روزدار دعا کرِ، سُہ دعا چھُ قبوٗل گژھان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ فرماوان۔ یعنی پوٗرٕ اَسہِ ملتس چھُنہ وۄنۍ تگان دعا تہِ کرُن۔ بالآخر أسۍ وَنو نہٕ یہِ کہِ دعا چھِنہٕ أسۍ کران، نہ۔ پرٛٮ۪تھ اکھ چھُ پننہِ حالہٕ، پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ، خصوٗصاً ماہِ مُبارک رمضانس پٮ۪ٹھ، نٮ۪مازِ صبح ٲسۍتن، پیشن ٲسۍتن، دِگر ٲسۍتن، شام ٲسۍتن، خۄفتن ٲسۍتن، نٲفلہٕ ٲسۍتن، شب ٲسۍتن، سُہ تُلہِ اَتھٕ زٕ، دعا کرِ۔ کرِ۔ وۄنۍ کانٛہہ کرِ بوٚڑ، کانٛہہ کرِ لۄکُٹ، مگر اسہِ منٛز چھُنہ أکۍ سُنٛد دُعا تہِ قبوٗل گژھان؟ کہِ أسۍ چھِ یتھ حالتس منٛز، دۄہ کھۄتہٕ دۄہ چھِ گِرٲنی کھسان چھِنہٕ، یعنی ماہ رمضان چھُ یِوان، ماہ رمضان گوٚژھ اسہِ بٲعث بنُن، یہِ گوٚژھ اسہِ اکھ سۄ جہش اکھ دیُن، یہِ گوٚژھ اسہِ اکھ سُہ واریاہ کم وقتس منٛز واریاہ چیٖز بدلاوُن۔ گژھان چھُنہٕ کِہیٖنۍ۔ اورٕ چھُنہٕ کٕہٕنۍ تہِ مسلہٕ، نہ چھُ از طرفِ خۄدا کانٛہہ مسلہٕ، نہ چھُ از طرفِ رسوٗلِ خۄدا کانٛہہ مسلہٕ۔ پیغمبر صلی اللہ علیہ وآلہ وسلم یہِ فرموو، سُہ چھُ حق، سُہ چھُ پوٚز، تتھ چھُنہٕ شک کٕہٕنۍ۔ یُس تہِ دُعا کرِ، تٔمِس گژھن مستجاب۔ یتھ منٛز چھِ مغفرت، یتھ منٛز چھِ برکت، یتھ منٛز چھِ رحمت، یتھ منٛز چھِ عزت، یتھ منٛز چھُ آبروٗ، یتھ منٛز چھُ تکمیٖل، یتھ منٛز چھُ کمال، یتھ منٛز چھُ عروٗج۔ مگر کمن خٲطرٕ؟ کمن خٲطرٕ؟ یِم یہِ ژھانٛڈن، یِم اتھ لایق پانس بناون۔ آز یہِ چھُ سُہ رٮ۪تھا اکھ کہِ مُمکِن چھُ کانٛہہ کُنہِ مقامہٕ خٲطرٕ گژھن اسہِ 40 ؤری آسٕنۍ، 50 ؤری آسٕنۍ، پتہٕ واتو أسۍ تتھ مقامس، سُہ چیٖز دی خۄداے پتہٕ۔ یتھ رٮ۪تس منٛز چھُ آنن فانن گژھان، شبِ قدری تقدیٖرات چھِ بدلان، چینج چھُ گژھان سورُے۔ شبِ جمعہ چھِ ییٚمِکۍ بہتریٖن شب۔ یعنی انسان ہیٚکہِ کُلہِ تقدیٖرٕے بدلٲیِتھ۔ شبِ قدر چھِنہ أسۍ کران؟ شبِ جمعہن منٛز چھِنہ أسۍ کوٗشِش کران دعایہِ کمیل پرو، باقٕے باقٕے دعا پرو؟ بدلان کیٛازِ چھِ؟ آیا خۄدایَن اوسا یہِ تِمنٕے خٲطرٕ ووٚنمُت؟ اَسہِ تھوٚوُکھ بٔلۍ ٹیکسٹ بُکا برونٛٹھ کَنہِ، ؤلِو سا پٔرِو، تُہۍ کھٔسِو نہٕ کلاس پتہٕ کلاسہٕ کِہیٖنۍ۔ تِم یِمن کھسُن اوس، تِم کھٔتۍ، یِمن واتُن اوس، تِم وٲتۍ۔ وۄنۍ تھٲیو تُہۍ أتھۍ سۭتۍ آوٕرۍ، کٔرِو سا یی، وۄنۍ آو رٮ۪تھا، دٔرِو روزٕ، پتہٕ یہِ ماہِ شعبانس منٛز ٲسِو، ماہِ رمضانس منٛز تَمہِ کھۄتہٕ بدتر کار۔ کیٛازِ ییٚلہِ ییٚمہِ ساتہٕ ثواب ژٔرۍ آسن، گۄناہ تہِ آسن ژٔرۍ۔ سیٚزٕے کتھا۔ یِتھ کٔنۍ جمعہس منٛز چھِ لیکھان کہِ جمعہس منٛز چھِ ثواب کرٕنۍ، اگر کانٛہہ کارِ خیر کرِ، تتھ چھِ 10 گنہٕ میلان ثواب۔ وۄنۍ اگر کانٛہہ کارِ بد کرِ، تٔمِس چھُ میلان۔ تی چھُ ماہِ رمضان۔ ماہِ رمضانس منٛز اگر شاہ کھالن والُن تسبیح چھُ، وۄنۍ اگر کانٛہہ غلط کلام کرِ، اوٚتانۍ اگر اکھ عذاب اوسُس، وۄنۍ چھُس 10 عذاب۔ امیُک مطلب نِمو أسۍ یہِ کہِ أسۍ چھِ جان کامیو کھۄتہٕ بد کامہِ کران ژٔرۍ، کہِ یہِ لوٚگ ٹھوٚر اُمتس، اُمت چھنہٕ معراجی کران۔ یِم سانہِ عبادتہٕ، یِم سانہِ تسبیح، یِم سٲنۍ نمازِ شب، یِم سون قرآن پرُن، یِم سون تدبر کرُن، تفکر کرُن، یِم سون روزٕ درنہِ، یِم گٔژھۍ بٲعث بنٕنۍ، یہِ ملت، مسلمان ملت گٔژھ باعزت، ترقی یافتہٕ، معنوی تہِ تہٕ مادی تہِ یتھ دُنیاہس منٛز آسٕنۍ۔ چھِنہٕ کِہیٖنۍ۔ سٲری چیٖز چھِ اَسہِ، سٲری چیٖز چھِ مُہیا، چھِ سٲری چیٖز۔ چھِ کیٛازِ؟ اکھ کم معرفت۔ أسۍ ییٚلہِ ماہِ رمضانس منٛز اژان چھِ، اَسہِ چھَنہٕ پَیی أسۍ کوٚت ژَلو۔ أسۍ چھِنہٕ آمادٕ اَمہِ خٲطرٕ کِہیٖنۍ۔ بالآخرے ظرف گژھِ گۄڈٕ آسُن۔ ییٚلہِ ہیٚرِ وَسہِ کانٛہہ ضیافتہ، بۄنہٕ گژھِ ٹوٗر، بانہٕ گژھِ گۄڈٕ آسُن۔ أسۍ چھِنہٕ تَمہِ خٲطرٕ کٲم کران ؤریَس یا ہُمن دۄن رٮ۪تن کِہیٖنۍ۔ تہٕ دوٚیِم چھَنہٕ اَسہِ معرفتٕے، یہِ شعبان و شوال منٛز باگ ماہِ رمضان یہِ کیٛاہ آو۔ نتیٖجتاً یِتھۍ أسۍ اَژان چھِ، تِتھی چھِ واپس نیران۔ تہٕ خۄداوندِ مُتعال باوجوٗد یہِ کہِ تٔمۍ تھایہِ سانہِ خٲطرٕ تمام نعمتہٕ فراہم، أسۍ چھِ بۄچھِ ۂتی اَژان تہِ بۄچھِ ۂتی نیران، ییٚلہِ کہِ خۄداے بہانہٕ چھُ ژھانٛڈان۔ خۄدایَن چھُ قصد کوٚرمُت ماہِ رمضانَس منٛز تقدیٖرات بدلاوُن۔ خۄدایَن چھُ قصد کوٚرمُت اُمتن ہٕنٛدۍ تقدیٖر بدلاوُن۔ خۄدایَس چھُنہٕ کانٛہہ اُمت آز چھِ، اصلاً یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ أسۍ چھِ، ماہِ رمضان آو اَسہِ تَمہِ منٛز کَڑنہِ نٮ۪بر۔ أسۍ اگر پست چھِ، ماہِ رمضان آو اَسہِ پستی منٛز نٮ۪بر کَڑنہٕ۔ أسۍ اگر باعزت چھِ، ماہِ رمضان آو اَسہِ تَمہِ کھۄتہٕ عزت دِنہِ۔ ماہِ رمضان چھُ اَمہِ خٲطرٕ۔ ماہِ رمضان چھُنہٕ تِمو چیٖزو خٲطرٕ یِم أسۍ کران چھِ۔ ماہِ رمضان چھُ اصلی انسان، یہِ خۄداوندِ مُتعالن خلق کوٚرمُت چھُ، تٔمۍ سٕنٛز نُمٲیش چھُ ماہِ رمضان۔ یعنی یتھ منٛز یِم چھِنہ، یِم چھِ پٔزۍ پٲٹھۍ انسان سُنٛد حقیٖقی انسان، یِم چھِ تِمے کار کران۔ ہٮ۪کو ؤنِتھ، اُمتِ مُسلِمان چھِ یِم کار مٔشرٲومٕتۍ۔ یِم چھِ وۄنۍ ماہِ رمضانس تہِ بیٚنی تابع روزان۔ یِمن چھُنہٕ وۄنۍ فرق ماہِ رمضانو، ماہِ مثلاً شعبانو، شوالو، ربیع الاول، اتھ چھنہٕ فرقا وۄنۍ کٕہٕنۍ۔ ییٚلہِ اسہِ ترٛوو خۄدایس سۭتۍ یہِ تعلق کوٚر کت مۄکلو، خۄدایَن دوٚپ، خوٗب تُہۍ پانس تہٕ بہٕ وٕچھٕ وۄنۍ کپٲرۍ پٔکِو۔ یہِ تھٲیزیو تُہۍ یاد، بعضی چیٖز چھِ تِم یِم نہٕ اَسہِ اَتھَس منٛز چھِ، اَصلاً چھِنہٕ اَسہِ اَتھَس منٛز۔ أسۍ اگر خبر کَتہِ کَرو، أسۍ چھِ یَژھان أسۍ بدلہو، اَسہِ چھِ تِم چیٖز کَرٕنۍ یِم سانٮ۪ن اَتھَن منٛز بیٚیہِ بہتریٖن انداز۔ بعضی چیٖز چھِ نہ، تِم چھِنہٕ اَتھَس منٛز۔ تِم کٔمِس چھِ؟ خۄدایَس۔ خۄداے چھُ دَپان، بہٕ بدلاوَکھ آز تِم تہِ، ؤنِو کٔرِو سا۔ ژھوٚٹ مثال، دُعا کوٚر مےٚ، خۄدایا، صحت بدن مےٚ، عزت مےٚ، رۄپے مےٚ، علم مےٚ، قۄدرت مےٚ۔ ہُہ چھُ دَپان، یہِ روٚٹُن منٛزٕ باگ مےٚ۔ بہٕ اوسُس دَپان، یہِ منٛگہِ ہا کَمن خٲطرٕ؟ سارنٕے خٲطرٕ، اِمام بَناوہَن یِہوٚے۔ مگر یہِ چھُنہٕ ماموٗنَس قٲبِل تہِ کِہیٖنۍ۔ وۄنۍ ییٚلہِ یِژھٕے جمعیت ہا، تُہۍ وٕچھِو، أسۍ چھِ وٕنکیٚس سعی و تلاش کران، کوٗشِش کران کہِ ییٖژاہ ہٮ۪کو تیٖژاہ گژھِ اَسہِ عبادت زیادٕ کرٕنۍ۔ ماہ رمضان چھُ یِوان، اَسہِ چھُ سُنی برادری منٛز اکھ جنگا وۄتھان، تراویح پروا ما، یِم کٔژ رکٲژ پرو، اکھ جنگ چھُ تتھ پٮ۪ٹھ۔ أسۍ چھِ سونٛچان، مثلاً، أسۍ پروا وۄنۍ 12:30 نٮ۪ماز، 12:45 پروا کِنہٕ 1 بجہِ پرو؟ ہُہ وارٕ وارٕ پروا کِنہٕ جلدی جلدی پرو؟ ہُہ پرِ اَسہِ سارے، پتہٕ کیٛاہ گوٚو؟ آیا أسۍ چھا یہِ سونٛچان کہِ یِم أسۍ فلسفہٕ اَمیُک چھُ، یہِ کیٛاہ دٔلیٖل چھےٚ؟ مثلاً، یِہوٚے روزٕ، خۄداوندِ مُتعال کیٛاہ چھُ وَنان؟ لعلکم تتقون۔ تُہۍ دٔرِو روزٕ، فلسفہٕ اَمیُک کیٛاہ چھُ؟ ژھانٛڈان کیٛاہ چھُ؟ تُہۍ بٔنِو مُتقی۔ واقعاً أسۍ ییٖتیٛاہ روزدار بٔنِتھ، ییٚمہِ ساتہٕ أسۍ نیران چھِ ماہِ شوالُک، ییٚلہِ ژٔنٛدٕر وٕچھان چھِ، یِوان چھِ عیٖد نٮ۪مازِ، پتہٕ چھِ أسۍ وَنان، پروردگارا، یہِ چھُ سُہ دۄہ یُس ژےٚ قرار دیُتُتھ پننِس پیغمبرس تہٕ مُسلمانن خٲطرٕ عیٖد۔ أسۍ چھا پٔزۍ پٲٹھۍ مُتقی بٔنِتھ یہِ وَنان کہِ اَسہِ چھُنہٕ کٕہٕنۍ تہِ کنسٲرن آسان جُز خۄداے؟ اَسہِ چھُ پنٕنۍ زندگی آسان پٔزۍ پٲٹھۍ عزم کوٚرمُت، یہِ پکناوو أسۍ قرآنس پٮ۪ٹھ۔ واقعاً چھا أسۍ یہِ تہِ وَنان؟ ہو، أسۍ چھِ واپس تِتھی گژھان۔ گوٚو، یہِ چھُنہٕ محکم گژھان۔ ییٚلہِ نہٕ أسۍ یہِ محکم کار کرو، خۄداوندِ مُتعال تہِ چھُ تِتھَے کٔنۍ اَسہِ وٕچھان۔ حتیٰ کہِ خۄدا چھُ وَنان، مےٚ ژھونٛڈ نہٕ تۄہہِ خٲطرٕ سختی، آسٲنی، واریاہ آسان۔ مگر تُہۍ چھِو تَتھ آسٲنی منٛز تہِ گپلہٕ یژھان کَرُن۔ آز چھِ أسۍ وَنان، یہِ ہسا گوٚو، رٮ۪تھ گوٚو بہارِ قرآنُک، یَتھ چھِ وَنان ربیع القرآن، یَتھ منٛز چھِ حیات لبان قرآن، چوٗنٛکہِ نٲزِل چھُ گوٚمُت۔ وۄنۍ کِتھ کٔنۍ لَبہِ، ییٚلہِ نہٕ پَرَن وٲلی ٲسِس؟ کٔرۍتو سینسس اکھ اَتھ پٮ۪ٹھ، رپورٹ اکھ بنٲیتو، وٕچھتو کۭتیاہ چھِ قرآن پَران، کۭتیاہن چھُ تگان قرآن پَرُن۔ ربیع القرآن آو، بہارُک، قرآن کہِ بہارُک رٮ۪تھ آو، مگر پرِ کُس؟ وۄنۍ یِم پران چھِ، تِہُنٛد قرآن تہِ وٕچھتو۔ وۄنۍ یِمن قرآن تگان چھُ پرُن، پتہٕ وٕچھو تِم کۭتیاہ چھِ قرآن سمجھان۔ وۄنۍ یِم قرآن سمجھان چھِ، تِم وٕچھتو تِم کۭتیاہ عمل کران۔ اتخذوا هذا القرآن مهجورا۔ اصل آز یتھ شہرس دِژٕکھ فضیلت، برکت کمہِ خٲطرٕ؟ کہِ یتھ منٛز گوٚو نٲزِل قرآن، یتھ منٛز گوٚو نٲزِل قرآن۔ یِمن پٮ۪ٹھ نٲزِل گوٚو، تِمن چھنہٕ کِتاب تگان پرنہِ۔ وۄنۍ یِم پران، تِم چھِ ثوابو خٲطرٕ پران۔ تِمو چھِ ختمن لٲجمٕژ ریس۔ یِہوٚے آیت اللہ عبدالکریم کشمیری رضوان اللہ تعالیٰ علیہ، أمۍ سٕنٛدِس روحس پٮ۪ٹھ سوٗزِو بُلند صلوات۔ یہِ یِمنٕے نصیحتن منٛز فرماوان، دپان، یِم دعا پرنٕکۍ، قرآن پرنٕچ ریس مہٕ لٲگِو، مسابقہٕ مہٕ لٲگِو، ہُہ کوٗتاہ پرِ تہٕ بہٕ کوٗتاہ پرٕ۔ کمٕے پٔرِو، دۄہس اکٲے آیت پٔرِو، مگر اتھ آیتس پٮ۪ٹھ کٔرِو تدبر، تفکر، یہِ کیٛاہ ونان چھُ۔ پتہٕ دِوان مثال کہِ مفید چھُ سُہ غذا یُس ژاپنہٕ یِیہِ اصل پٲٹھۍ، یُس یِتھے کٔنۍ والوُن، سُہ چھُ أنٛدرٕ پتہٕ میادس کران مشکلات ایجاد۔ اگر اکھ آیہِ پوٚرُو، اتھ پٮ۪ٹھ کٔرِو تدبر، اتھ پٮ۪ٹھ کٔرِو تفکر، یہِ چھےٚ کیٛاہ اصلی، یہِ ونان چھےٚ کیٛاہ؟ تۄہہِ اگر یتھ رٮ۪تس منٛز اکٲے سپارٕ تہِ پٔرِو، أڑٕے سپارٕ تہِ پٔرِو، مگر سۄ سپارٕ آسیو تۄہہِ پتہ اَسہِ کیٛاہ پوٚر، اکہِ ختمہٕ کھۄتہٕ چھُ بہتر۔ اصل یہِ چھُ رٮ۪تھٕے فہمِ قرآن۔ یہِ چھُ رٮ۪تھٕے قرآن، یتھ منٛز چھِ پرٛٮ۪تھ کُنہِ جایہِ وٕچھِو تُہۍ کوٗشِش چھِ گژھان، قرآن پرہو، قرآن پرناوہو، قرآن سمجھو۔ یہِ چھُ سُے رٮ۪تھ۔ ییٖتِس کالس نہٕ أسۍ قرآن سمجھو، اَسہِ ترِ نہٕ فِکرِ ماہِ رمضان چھُ کیٛاہ۔ کیٛازِ خود قرآن چھُ وَنان ماہِ رمضان کیٛاہ۔ اَسہِ ترِ نہٕ فِکرِ روزٕ چھےٚ کیٛاہ، اَسہِ ترِ نہٕ فِکرِ بنٛدٕ کُس گوٚو، اَسہِ ترِ نہٕ فِکرِ اِنسان کیٛاہ گوٚو، اَسہِ ترِ نہٕ فِکرِ ترقی کیٛاہ گٔے، اَسہِ ترِ نہٕ فِکرِ سۄ ترقی کِتھ کٔنۍ یی اَسہِ، سۄ ترقی کِتھ کٔنۍ یی۔ بہٕ ہٮ۪کہٕ یہِ دعویٰ سان ؤنِتھ کہِ اَسہِ چھُنہٕ تگان منٛگُن، دعویٰ سان وَنُن، اَسہِ چھُنہٕ تگان منٛگُن۔ اگر خۄداے ووٚنمُت آسہِ ہا، میانیو بندو، تُہۍ مٔنٛگِو، با شرط و شرٲیط کرو بہٕ تۄہہِ قبوٗل، تیٚلہِ ٲسۍ أسۍ پٔزۍ پٲٹھۍ مُشکِلس منٛز۔ تٔمۍ چھُنہٕ کُنہِ جایہِ شرطٕے بیان کٔرمٕتۍ، تُہۍ مٔنٛگِو، بہٕ کرو مُستجاب۔ اَسہِ چھُنہٕ تگان منٛگُن کِہیٖنۍ۔ أسۍ چھِ ییٚتنَس ییٖتیٛاہ، کۭتہَن ہِنٛدٮ۪ن دُعان منٛز چھُ گۄڈٕنیُک دُعا، خۄدایا سانہِ وقتُک اِمام کرُن ظہوٗر۔ کۭتیٛاہ چھِ گۄڈٕنیُک یہِ دُعا کران؟ ییٚمہِ ساتہٕ لُقمہٕ چھُ ترٛاوُن ٲسَس منٛز، افطار چھُ کرُن، روزٕ چھِ مۄکلاوُن، خۄدا کیٛاہ چھُ وَنان؟ منٛگ کیٛاہ چھی منٛگُن، بہٕ دِمَے۔ أسۍ کۭتہِ لَٹہِ، کۭتیٛاہ چھِ أسۍ تِم یِم وَنان چھِ، خۄدایا مےٚ چھِ اَکٲے آرزوٗ، بہٕ گژھٕ آسُن، میانہِ وقتُک اِمام تہِ گژھِ ظہوٗر کرُن۔ ییٚلہِ نہٕ ژھونٛڈکُے یی کتہِ؟ سحر چھُ، نٮ۪مازِ ہٕنٛدۍ وقت چھِ، ییٚلہِ نہٕ ژھونٛڈکُے، سُہ چھُ وٕچھان نٮ۪ماز گُزارنہٕ پتہٕ دَپان، پروردگارا، یِمن سٲری یاد مےٚ وغٲر۔ بدلایہِ کُس یتھ دُنیاہس؟ ییٚلہِ نہٕ ژھونٛڈٕے، نہ ژھانٛڈنس منٛز چھِ زٕ چیٖز، یا چھنہٕ اہمیت امہِ چیٖزٕچ، أسۍ چھِنہٕ منٛگان سُہ چیٖز یتھ چیٖزس نہٕ اہمیت آسہِ، یا چھُنہٕ یقیٖنٕے اتھ چیٖزس پٮ۪ٹھ۔ یہِ ہسا چھِ بنٲومٕژ تھیوریا اکھ، وۄنۍ کتھ چھُ ژھانٛڈُن؟ سُہ جناب ونان، میانیو شیعو، میانہِ خٲطرٕ کٔرِو دُعا، میانہِ ظہوٗر خٲطرٕ کٔرِو دُعا۔ آز چھُ خۄداے دَپان، یہِ تُہۍ مٔنٛگِو، بہٕ دِمو۔ ہُہ مِل کے مانگو، اَسہِ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ اَسہِ سوزتَن اِمام، أسۍ گژھو ٹھیٖک۔ اَسہِ چھُ روومُت اِمام، اَسہِ چھِ وَتھ رٲومٕژ۔ اَسہِ چھَنہٕ یہِ تہِ پَتہ اَتھٕ زٕ تُلِتھ کَرُن کیٛاہ چھُ۔ اَسہِ چھَنہٕ یہِ تہِ پَتہ کہِ ییٚمہِ روزٕ دَہانہٕ منٛگُن کیٛاہ چھُ۔ اَسہِ چھُ ضوٚرَتھ اِمام، اَمہِ وَغٲر گژھِ نہٕ کِہیٖنۍ۔ اگر نہٕ اَسہِ اِمام یی، أسۍ چھِ دۄہَے۔ اَسہِ چھُ ہنٛگتہٕ منٛگہٕ دۄہ مُختٔلِف مُصیٖبتن منٛز مُبتلا گژھُن، مُختٔلِف ظُلمن تحت یُن۔ اَسہِ چھُ ژھانٛڈُن اِمام۔ کم سے کم اگر یہِ گژھِ، یہِ روزٕ دار بنہِ اَتھ لایق، أمۍ سٕے مُلاقات یی، أمۍ سٕے تہِ دِیہِ۔ دوٚپُس، پروردگارا، ییٚلہِ ژھونٛڈُس، 30 دۄہن ژھونٛڈنس، وۄنۍ توتہِ ہاوس بہٕ تہِ، بہٕ کُس چھُس۔ یہِ چھا کم کینٛہہ؟ اگر کٲنٛسہِ ہٕنٛز چشمہٕ منور گژھن بدیدار یوسف زہرا، یہِ چھا کم کینٛہہ؟ تٔمۍ سٕے رٹو دامن، دوٚپُس، یا امام، سون چھُنہٕ وۄنۍ بوزان کُنی جایہِ، وۄنۍ کر تہٕ ژٕے دُعا۔ اَسہِ چھُنہٕ تگان، منٛگُن چھُنہٕ اَسہِ تگان۔ خۄداے تہِ چھُ پتہٕ دَپان، ییٚلہِ نہٕ تۄہہِ ضوٚرتھٕے چھو، وۄنۍ کَتھ ژھونٛڈو؟ عزت آبروٗ اِسلامُک چھِنہٕ أسۍ منٛگان۔ دعایہِ افتتاح چھِ پران پرٛٮ۪تھ شبس منٛز۔ دعایہِ افتتاح۔ تتھ منٛز چھُ یِہوٚے امام زمان سُنٛد ذِکر، کہِ أمۍ سٕنٛدِ سۭتۍ دِکھ ژٕ عزت، أمۍ سٕنٛدِ سۭتۍ کرکھ ژٕ دُشمن ذلیٖل۔ أسۍ کۭتیاہ چھِ پران؟ آسان، اَڑٮ۪ن آسہِ پَیی دعایہِ افتتاح گوٚو کیٛاہ، یہِ کیٛاہ چھُ۔ در حالانکہ وٕنکیٚس چھِ انٹرنیٹس پٮ۪ٹھ آڈیو تَمِکۍ، ویڈیو تہِ، آڈیو تہِ۔ اِنسان اگر بوزِ یوت، وارٕ وارٕ گژھٮ۪س، ہیٚکہِ سُہ پَتہٕ تٔمِس سۭتۍ پھِرِتھ۔ مگر کُنہِ گٔژھۍ نہٕ أسۍ اَتھ لاینہِ منٛز یِنۍ، خۄدا گوٚژھ نہٕ اَسہِ وٕچھُن، یِم چھِ کَتہِ تام، یِم چھِ ژھانٛڈان کیٛاہ تام۔ أسۍ چھِی نہٕ کُنہِ جایہِ۔ رنٛگہٕ رنٛگہٕ مُصیٖبت چھِ اَسہِ پٮ۪وان۔ مُصیٖبت چھُنہٕ یہِ کہِ کانٛہہ قوم مَرِ یا مارنَس، مُصیٖبت چھِ یہِ تَتھ قومَس کَرَن ذلیٖل۔ قومَس کَرَن ذلیٖل تہٕ پَتہٕ یورٕ تہِ گژھِ نہٕ آواز۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مُصیٖبت۔ بٔڑ مُصیٖبت چھِ۔ چوٗنٛکہِ ییٚلہِ اَسہِ وَتھٕے رٲو، وۄنۍ چھِ خۄدایَن کٔرمٕتۍ مُسلط یِمَے۔ یِم مسجدن نیٚبرٕ کنہِ وَنان چھِ کہِ تُہۍ مارو، تُہنٛزٕ کورِ تہٕ زنان نِمو، تِمن سۭتۍ کرو نعوذ باللہ، نعوذ باللہ زنا۔ برونٛٹھ کنہِ وَنان۔ یِم چھِ أنٛدرٕ کنہِ مسجد منٛز خانہ خۄدایَس۔ تُہۍ وٕچھِو، کوٚت ووت، کُس قوم، ییٚمِس خۄدایَس سۭتۍ مستقیم رٲبطہٕ چھُ، ییٚمِس خٲطرٕ اکھ رٮ۪تھٕے آو قرار دِنہٕ، ژٕ وَن بہٕ بوزَے، منٛزٕ باگ چھُے نہٕ کٕہٕنۍ۔ اَتھ قومَس چھُ آز مُختٔلِف یِوان، اکھ اَکہِ طرفہٕ ذلالت کران، بیٛاکھ بیٚیہِ طرفہٕ ذلالت کران۔ یِم وَنان ٲسۍ کہِ اگر ہسا تۄہہِ روح پَنُن قوی بناوُن چھُ تہٕ صحیح انسان بنُن چھُ، تُہۍ مہ سا واتنٲیِو کٲنٛسہِ آزار اذیت کینٛہہ، حتیٰ نہٕ حیوانن تام۔ لذا ٲسۍ نہٕ حیوان کھٮ۪وان، مثلاً اَسہِ چھُ حلال، أسۍ چھِ کٹھ کھٮ۪وان، ہُہ، أسۍ چھِ ماز کھٮ۪وان، اَسہِ چھُ حلال۔ تِم ٲسۍ وَنان، نہ، یہِ چھُ غلط، تُہۍ کھیٚیِو سبزی۔ یِم حیوان مہٕ مٲرِوُکھ کِہیٖنۍ، یہِ چھُ غلط۔ آز چھِ تِمے وَنان، دَپان حلال کھیوٚن چھُ غلط، أسۍ کھٮ۪مو حیوان حرام کٔرِتھ۔ آز تِمے اَسہِ وَنان، تُہۍ یہِ کران چھُو، یہِ چھُ غلط۔ یعنی تُہنٛدۍ یِم حلال چیٖز چھِ، یِم چھِ آز یِوان وارٕ وارٕ بنٛد کرنہٕ، یعنی حرام۔ حتیٰ کہِ بعضی جاین آو یہِ تہِ وننہٕ کہِ نسا، اکثریت چھِ ویجیٹیرین اکہِ خاص مکتبہ فکرٕکۍ، تہٕ یِم امہِ نٮ۪بر چھِ، یعنی یِم امہِ مسلک نٮ۪بر، امہِ فکرِ نٮ۪بر، تہٕ تِمن متعلق یِم چیٖز چھِ، مثلاً، مازٕکۍ یِم دُکان یِم چھِ، تِم ہسا یِن تتہِ بنٛد کرنہٕ۔ یہِ کمن سۭتۍ چھُ یِوان گِنٛدنہٕ؟ اکثریت چھِنہ واریاہن جاین، اکثریت چھِ واریاہن جاین۔ تیٚلہِ چھُ اکثریتُک قانوٗن پرٛٮ۪تھ کُنہِ جایہِ لاگوٗ کرُن۔ چوٗنٛکہِ یہِ چھُ ہفتہٕ اکھ چیٖزا، یہِ چھُ کار ختم۔ ییٚلہِ نہٕ ماہ رمضان آسہِ تھوٚد تُلہِ، باقٕے رٮ۪تھ کتہِ تُلن؟ یہِ چھُ تِمن تہِ پتہ، ییٚلہِ نہٕ یِم خۄداین، اتھ خۄداے سٕنٛدِس رٮ۪تس منٛز یِمن حرکت گٔے، خوب، یہِ چھُ کار ختم گوٚمُت، وۄنۍ یِتھ کٔنۍ أسۍ کروکھ، تِتھ کٔنۍ واتو۔ حالت چھِ سۄے۔ اَسہِ چھَنہٕ پتہ أسۍ کَتہِ چھِ۔ اگر اَسہِ پتہ آسہِ ہا، أسۍ آسہِ ہا تِژھٕے حرکتہ کٔرمٕژ، أسۍ آسو خۄدایَس سۭتۍ کلام تہِ تِتھَے کٔنۍ کران، أسۍ آسو خۄدایَس سۭتۍ دُعا تہِ تِتھَے کران، اَسہِ آسہِ ہا سۄ لاینہ اکھ یَپٲرۍ أسۍ پَکو۔ اَسہِ آسہِ ہا پتہ کٔرۍ کَرُن کِہیٖنۍ۔ آے کوٚر نٮ۪مازا وٮ۪مازا ؤتھۍ تہٕ درٛاے۔ صُبحن کھیوٚو سحر اَصٕل پٲٹھۍ یَڈ بٔرِتھ، سُہ چھُ پوشان أڑِس دۄہَس تام، اَڑِ دۄہ پَتہٕ ترٛٲو نِندٕر، ووت شام، شامَن کھیوٚو یَڈ بٔرِتھ اِفطار، تہٕ ہور تام چھُ پَتہٕ یَلَے۔ ؤتھۍ تہٕ درٛاے، کارا باغ۔ نہ فِکرا، نہ ذِکرا، نہ ہما، نہ غما، دٔلیٖل کیٛاہ گوٚو، یہِ کوٚت، یِم لاینَے آسہٕ ژھیٚنہِ۔ یِم روزٕ نہ کھسہٕ نہٕ کُنے، اوکُن نہٕ کِہیٖنۍ۔ ہو وَنان پرٛٮ۪تھ کانٛہہ پنٛنہِ پنٛنہِ زِندگی سۭتۍ مصروٗف۔ مگر ییٚلہِ بلاے یِوان چھِ، ییٚلہِ سہلاب یِوان چھُ، تہٕ ییٚلہِ ہیٚرِ آفت کانٛہہ نٲزِل گژھان چھِ، سۄ چھَنہٕ أکِس ترٛٲوِتھ بیٚیِس یِوان، سۄ چھِ یِوان سارنٕے۔ سۄ چھِ یِوان سارنٕے، خصوٗصاً تِمن یِمن پتہ ٲس تہٕ کوٚرُکھ نہٕ، تِمن چھِ یِوان گۄڈٕ وۄٹہٕ یِمے۔ ماہِ رمضانس منٛز مٔنٛگِو خۄدایس، خۄدایا، اَسہِ دِ ہوش، اَسہِ دِ فہم، اَسہِ گوٚژھ فِکرِ ترُن اَسہِ أنٛدۍ أنٛدۍ گژھان کیٛاہ چھُ، تہٕ یِمن مُصیٖبتن منٛز نیرنُک تہٕ ییٚمہِ پستی منٛز نیرنٕکۍ رایہِ حل وَن اَسہِ۔ سانٮ۪ن جوانن، سانٮ۪ن کورٮ۪ن، سانٮ۪ن لڑکن، یِمن تر فکرِ، تۄہہِ کِتھ کٔنۍ چھُ ییٚمہِ مُصیبت منٛزٕ کامیاب گٔژھِتھ نیرُن۔ دیو خۄدا برکتِ ماہِ رمضان سٲنۍ حالت بدلایہِ۔ یہِ بہتریٖن رٮ۪تھ چھُ۔ إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ یہِ قانوٗن چھُ ماہِ رمضانس منٛز تہِ۔ خۄدایَن چھِ تھٲومٕتۍ اَتھ اسباب فراہم، مگر ییٚلہِ تُہۍ حرکت کٔرِو، تیٚلہِ گژھِ۔ آز چھُ معنوی رٮ۪تھ چھُ، ہیٚرِم دروازٕ چھِ یَلہٕ، خۄداے چھُ رحمتس پٮ۪ٹھ، خۄداے چھُ مغفرتس پٮ۪ٹھ۔ اکھ قدمہ چھُ تُلُن۔ خۄدا بہتر زانان، پَرُس یِم ٲسۍ یُہُس چھِنہٕ کِہیٖنۍ، یِم یُہُس آسَن خۄدا بہتر زانان۔ یا ییٚتھۍ ماہِ رمضانس منٛز کیٛاہ پتہ دِیا برونٛٹھ کُن روزنہٕ کِنہٕ نہٕ، واریاہ مُشکِل چھُ گژھان۔ یِم لحظہٕ چھِ غنیٖمت زانٕنۍ، یِمن لحظن چھُ توکل کرُن، توسل کرُن۔ خۄداے سٕنٛدِ بارگاہہِ منٛز چھُ عجز، انکسٲری سان منٛگُن کہِ پروردگارا، یتھ لایق ٲسۍ نہٕ أسۍ، ییٖژاہ پستی لایق ٲسۍ نہٕ۔ پروردگارا، ژٕ چھُکھ یِوان سانہِ سۭتۍ پرزناونہٕ یوت۔ ییٚتہِ چھِ مُشرِک، تِم دَپان اکھ خۄداے چھُنہٕ کینٛہہ۔ ژٕ اگر اکھ چھُکھ، سُہ چھُے أسۍ وَنان۔ وۄنۍ اگر أسۍ ذلیٖل گژھو، دَپان وٕچھِو یِمن کیُتھ خۄدایا چھُ۔ وۄنۍ اگر أسۍ خوار گژھو، اکھ پام واتی ژےٚ تہِ، اکھ پام دِنے ژےٚ تہِ۔ یہِ کُس خۄدایا اوس، یہِ کُس عظیٖم قۄدرتا ٲس؟ یہِ قوم اوس دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ ختم گژھان، أمۍ کوٚرُکھ نہٕ کِہیٖنۍ۔ أسۍ چھِ مانان، قصوٗر چھُ سون، مگر اُمید چھِنہٕ چٲنۍ تہِ۔ أسۍ چھِ مانان۔ اَسہِ کٔژَن جہنمہٕ کٮ۪ن نارَن چھُ دَزُن؟ ییٚتہِ تہِ، تَتہِ تہِ۔ پیغمبر فرماوان، روزٕ یِم چھِ، یِم چھِو تۄہہِ سِپر، جُنہ۔ یہِ بچایو تۄہہِ نارٕ نِش۔ أسۍ چھِ ییٚتی نارس دَزان، روزدر تہِ چھِ۔ ذلتُک، پستی ہُنٛد نار چھُ اَسہِ۔ ییٚتنَس ییٚلہِ نہٕ بچایہِ، تَتہِ کَتہِ بچایہِ؟ تَتھ نارس کِتھ کٔنۍ روزِ ٹھوٚر؟ عرض کروس، پروردگارا، وۄنۍ ژےٚ یی تَنے آر اَسہِ پٮ۪ٹھ۔ أسۍ چھِنہٕ اَتھ لایقٕے وۄنۍ، أسۍ چھِنہٕ روٗدمُتٕے اَتھ لایق۔ وۄنۍ یی تَنے ژےٚ یی آر، اَسہِ ہاو تہٕ اَسہِ کَرُن کیٛاہ چھُ؟ اَسہِ تُجہِ علمہٕ واریاہ نَکھَس پٮ۪ٹھ، اَسہِ تُلۍ واریاہَن ہٕنٛدۍ ناو نَکھَس پٮ۪ٹھ۔ خۄدا بہتر زانان، اَنٛد ہٮ۪کوا واتنٲیِتھ کُن؟ اَسہِ دوٚپ اِسلام تہِ چھُ اَسے، اَسہِ دوٚپ اہلِ بیت تہِ چھِ اَسے، اَسہِ دوٚپ پیغمبر تہِ چھُ اَسے، اَسہِ دوٚپ اکھ نہٕ 124,000 پیغمبر تہِ چھِ اَسہِ۔ اَسہِ تھٲے سٲری باقٕے طرفس، دوٚپُکھ، نہ، تۄہہِ چھُو نہٕ کِہیٖنۍ۔ مگر یۄس حالت اَسہِ گٔے، سۄ گٔے نہٕ تِمن، یِمن نہٕ کٕہٕنۍ چھُ۔ یِمن نہٕ کٕہٕنۍ چھُ۔ آز چھِ أسۍ ژھانڈان، آز وَنہِ اَسہِ ڈاکٹر، ژےٚ چھی ٹھیٖک، مثلاً سُہ دی اکھ کانفرنسا اکھ، یِم ڈاکٹر پتہٕ وَنان روزٕ درنہِ چھِ ٹھیٖک، پتہٕ درن مُسلمان روزٕ۔ یہِ چھُ مُصیٖبت۔ روزٕ چھَنہٕ اَسہِ درنہِ، تَمہِ سۭتۍ گژھِ ہا مےٚ بلڈ شُگر کم، گلوکوز گژھِ ہا مےٚ کم، مےٚ چھُنہٕ اَمہِ خٲطرٕ کینٛہہ۔ مےٚ چھُ دٔرمٕتۍ روزٕ، خۄدایَن ووٚنُم ژٕ در روزٕ، زانہِ سُہ تہٕ مےٚ چھُنہٕ اَمہِ خٲطرٕ روزٕ۔ مےٚ وَنہِ کانٛہہ ڈاکٹر ژٕ در روزٕ، اَمہِ سۭتۍ چھُے نوٚم فٲیدٕ، پتہٕ مانہٕ بہٕ؟ نہ، أسۍ وٲتۍ اوٚت پٮ۪ٹھ۔ خۄداے سُنٛد چھِنہٕ مانان، مگر باقین ہُنٛد چھِ مانان۔ ہے، یِم چھِنہ وَنان روزٕ دَرُن چھُ صحت خٲطرٕ جان۔ یُس صحت نہٕ خۄداے سٕنٛدِ کامہِ لگہِ، یُس صحت نہٕ امام زمانس بکار لگہِ، تتھ صحتس کیٛاہ چھُ مےٚ کرُن؟ مےٚ چھُ کوٚرمُت قصد، بہٕ چھُس صُبحٲے وۄتھان روزٕ دَران خۄداے سٕنٛدِ خٲطرٕ۔ مےٚ چھُ خۄدایَن ووٚنمُت، اتھ منٛز کانٛہہ فٲیدٕ چھا یا نہ چھا، مےٚ چھُنہٕ تتھ سۭتۍ کینٛہہ۔ بنٛدٕ چھُ یہِ۔ خۄدایَس منٛگو، دوٚپُس، پروردگارا، روزٕ دَرِ فاقے چھُ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ روزٕ چھا نہ چھا، فاقے چھُ۔ پانَس چھُ یہِ گُمان، شاید أسۍ تہِ چھِ روزدار۔ ژےٚ آسنَے بہتریٖن بنٛدٕ تہِ روزدٔریت۔ ژےٚ چھی پیغمبر روزدر روٗدمٕتۍ، ژےٚ چھی اولیاء اللہ روزدر۔ تِم زانَن روزدٔری کیٛاہ گٔے، أسۍ زانو۔ وۄنۍ تِہنٛدے برکت سانہِ یِم ناقص روزٕ تہِ کر تہٕ قبوٗل۔ اَسہِ کر تہٕ آزاد از نارِ جہنم۔ شاید اگر خۄدایَس کانٛہہ آرا آو۔ چھُنہٕ کِہیٖنۍ، یہِ ہٮ۪تھ گژھوس۔ دوٚپُس، بار الہا، أسۍ چھِ آز ماہ رمضانس منٛز آمٕتۍ، أسۍ چھِ چٲنۍ بہتریٖن بندٕ۔ نہ، تہِ ہٮ۪کو نہٕ ؤنِتھ۔ فقط ونوس اکھ چیٖز، عرض کروس، پروردگارا، أسۍ چھِ زانان سانہِ روزٕ چھنہٕ کینٛہہ، یہِ چھِ أسۍ زانان۔ کیازِ یِم ژٕ روزٕ دار ونان چھُکھ، تِم کتہِ درو أسۍ؟ مگر اَسہِ چھُ یِوان وننہٕ، تُہۍ چھِو روزٕ دار۔ یہِ چھُ یِوان وننہٕ، اکھ نسبت چھکھ دِژمٕژ۔ ژےٚ ٲسی بہتریٖن روزٕ دار۔ یِمو روزٕ دارِ، حقیٖقتاً یِمو روزٕ دارِ۔ پانس چھُنہٕ اَسہِ کِہیٖنۍ، یہِ فاقہٕ شِکم، یہِ لگہِ نہٕ کُنہِ۔ عرض کروس، أسۍ یِمو تِمے ہٮ۪تھ۔ شاید یِم روزٕ ما گژھن قبوٗل۔ شاید ما وَنہِ خۄداے، دَپہِ، بندٕ میانہِ، ژٕ اوسُکھ نہٕ اَتھ لایق، مگر ژےٚ چھُپووُتھ بیٚیہِ سٕنٛدِس دامنس تل پان۔ شاید ما گژھِ۔ تشنہٕ چھُ، گُرسنہٕ چھُ، گرچہِ کِس سایس تل چھُ۔ شامن گٔژھِو گرٕ، افطار اننو۔ اگر وتہِ پٮ۪ٹھ تہِ ٲسِو، وتہِ تہِ کرنو زارٕ پار۔ تَلہٕ حض، آز کر سانے افطار۔ اگر نہٕ کِہیٖنۍ، ییٖژہن چھِ اَسہِ۔ سایو تلاش چھُ کران، اگر کانٛہہ سانہِ گرِ یی۔ وۄنۍ چھَنہٕ کَتھٕے، اگر دعوت کوٚرمُت آسٮ۪س، تیٚلہِ چھِس رنٛگہٕ رنٛگہٕ ضیافت تھاوان۔ کیٛاہ سا روزدار کرناوون؟ خبر ییٚمے ترٛیشہِ دام سۭتۍ ما کرِ افطار، خبر ییٚمے شربت سۭتۍ ما کرِ افطار۔ لذا چھِس تھاوان سورُے کینٛہہ برونٛٹھ کَنہِ، یہِ ژےٚ وۄنۍ خۄش کری، ژٕ کر، مگر سانہِ خٲطرٕ کٔرۍ زِ دُعا۔ خۄداے چھُ وَنان، پروردگارا، چٲنۍ پیغمبرن فرمو، نار یُس خۄدایَن زولمُت چھُ، تَمہِ نِش بٔچِو۔ وَلو اگر اکھ آبہٕ دامہٕ دِیِو أمِس روزدارس۔ دوٚپُس، پروردگارا، أسۍ تہِ چھِ درٛامٕتۍ افطار دِنہِ تِمن، یِمن نہٕ افطار کوٚر۔ تاریخ چھَنہ یِوان لیکھنہٕ پرٛٮ۪تھ کُنہِ جایہِ۔ روزٕ دٔری کیٛاہ گٔے، روزٕ دار کم ٲسۍ۔ أڑۍ چھِ 30 دۄہن روزٕ دار روزان، أڑۍ چھِ 90 دۄہن روزٕ دار روزان، أڑۍ چھِ أکسٕے دۄہس روزٕ دار روزان۔ مگر کُجا تِم اکہِ دۄہٕچ روزٕ۔ عرض کروس، بار الہا، قسم چھی تِمنٕے روزٕ دارن، یِمن نہٕ یتھ دُنیاہس منٛز افطار دیُت۔ آب ما چھِ کانٛہہ کتھ؟ اکھ آبہٕ دام۔ روزدارس اگر اکھ دامٕے دِنہٕ، تٔمِس چھِ وٲنِج آسان دٔزمٕژ، تٔمِس چھُ جگر آسان ژھیوٚنمُت۔ تٔمِس ییٚلہِ اکھ آبہٕ دام گژھان، تٔمِس چھُ کٲفی آسان تیُتھ۔ وۄنۍ کانٛہہ یی روزدار، پتہٕ یِیو تۄہہِ دَپیو، بہٕ چھُس روزدار، مےٚ دِتہٕ اکھ آبہٕ دام۔ ژےٚ آسی نہٕ یہِ آبہٕ دام کِہیٖنۍ، ژٕ کیٛاہ کَرَکھ تَمہِ ساتہٕ؟ روزدارا اکھ چھُ، روزدار چھُ پانہٕ، یِم سۭتۍ چھِس، یِم تہِ چھِس روزدار۔ گرُک خاندار چھُ، قبیٖلُک زیُٹھ چھُ۔ ییٚلہِ کٲنٛسہِ حاجت پیٚیہِ، سُہ کوٚت گژھِ؟ سُہ گژھِ أمۍ سٕے زِٹھِس نِش۔ کانٛہہ تہِ حاجت اگر پیٚیَس، وۄنۍ اگر کانٛہہ افطار ژھانٛڈِ، سُہ کوٚت گژھِ؟ اگر روزدارس افطار چھُ گژھُن، تٔمِس کوٚت چھُ گژھُن؟ ییٚلہِ نہٕ پانس چھُس کِہیٖنۍ، سُہ واتہِ أمۍ سٕے نِش۔ دَپٮ۪س، بہٕ چھُس روزدار، میانہِ خٲطرٕ وَن افطار کیٛاہ چھُ۔ خۄدا رٔچھِن، کٲنٛسہِ مہٕ پیٚیِن وٕچھُن، کٲنٛسہِ مہٕ پیٚیِن وٕچھُن۔ کہِ کانٛہہ آسہِ گرُک خاندار، پتہٕ آسہِ گرم، شدت آسہِ، میدانہ آسہِ، عیال آسٮ۪س، شُرۍ آسنس، بیٚنہِ آسنس، کورِ آسنس، یِمو آسن روزٕ دٔرمٕتۍ سحرٕ روٚستُے۔ یِمن آسہِ نہٕ سحر تہِ نصیٖب گوٚمُت کینٛہہ۔ وۄنۍ اگر کانٛہہ یژھِ افطار کرُن، پتہٕ دپہِ سُہ أمِس، "بابا، مےٚ ہا گٔژھ ترٛیش۔" وۄنۍ ییٚلہِ یہِ روزٕ دار آسہِ درٛامُت جہاد کرنہِ، روزٕ دار آسہِ درٛامُت جہاد کرنہِ، تَمہِ پتہٕ ژھانٛڈِ افطار، تَمہِ پتہٕ ژھانٛڈِ افطار، أمِس پزِ افطار دیُن۔ اما ییٚلہِ نہٕ أمِس مٲلِس کِہیٖنۍ آسہِ، یہِ کیٛاہ کرِ؟ یہِ کیٛاہ کرِ؟ اگر اَسہِ گرِ یی، أسۍ کیٛاہ کرو؟ أسۍ کیٛاہ؟ پتہٕ چھِ أسۍ ہُتھ دِوان تھپھ، یَتھ دِوان، تاکہِ أمِس ما میلہِ تسلی۔ خدایا، کیٛاہ اوس کوٚرمُت کربلہٕکیو؟ فرزندہ درٛاو، شبہ پیغمبر درٛاو جہاد کرنہِ۔ بابہٕ درٛاس پتہٕ پتہٕ، پننِس روزٕ دارس درٛاو پتہٕ پتہٕ۔ نظرا چھُس کران، یہِ درٛاو، کمٕے کال گوٚو، واپس آو، واپس آو پننِس بابس خدمتس منٛز۔ کیٛاہ چھُس ونان؟ بابا، بہٕ چھُس روزٕ دار۔ بابا، بہٕ آس جہاد کٔرِتھ۔ دُشمنِ خدایَن سۭتۍ کوٚرُم جہاد۔ گوٚبرٕ میانہِ، واپس کیٛازِ آکھ؟ وۄنۍ کیٛاہ کرنہِ آکھ؟ بابا، مےٚ دوٚپ بہٕ کرٕ ہا افطار۔ بابا، چھا وتھا کانٛہہ؟ بہٕ چمہٕ ہا اکھ آبہٕ دام، اکھ آبہٕ دام۔ سید الشہداء کیٛاہ کرِ؟ روزدارس چھُس نا افطار دیُن، کیٛاہ کرِ؟ بہٕ چھُس گوٚبرِ میانہِ، آب چھُم نہٕ کِہیٖنۍ، نہ چھِ وۄتھان آبَس کُن۔ مےٚ چھِ وٲج، وٲج چھَم یِژٕہ، شاید اَمہِ منٛز ما نیرِ کینٛہہ۔ روزٕ دار وٲج ژَہان، کران بابا، نہ، یہِ چھُ خۄشِک۔ بس گوٚبرٕ میانہِ، وَلہٕ نزدیٖک، وَلہٕ نزدیٖک۔ پتہٕ چھُس پنٕنۍ زٮ۪و ترٛاوان، دَپان چھُس، میانہِ روزدار، وٕچھ افطار ما ہٮ۪کَکھ کٔرِتھ۔ ییٚلہِ روزٕ دار وٕچھان بابہٕ چھُ میانہِ کھۄتہٕ تشنہٕ، نیران کینٛہہ قدم پتھ کُن، حسرتٕچ نظرہ کران سید الشہداء پننِس جوانس روزٕ دارس، دپان چھُس، میانہِ روزٕ دار، نیر گژھ، یتھ دُنیاہس منٛز چھُے نہٕ افطار، چانہِ خٲطرٕ چھُنہٕ افطار، نیر گژھ، کر جہاد، جلدی گژھکھ سیراب، جلدی گژھکھ سیراب۔ خدایا، قسم چھِ ییٚمسٕے روزدار سُنٛد۔ سٲنۍ جوان رٔچھُکھ ازہر بلا، یِمن کر علم و معرفت عطا۔ خداوندا، قسم چھِ ییٚمسٕے دِل پھٕٹِس مٲلۍ سُنٛد۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح عطا۔ یِمن اولاد عطا کٔرمٕتۍ چھِ، تِمن تھاو تِہُنٛد سایہِ بحال۔ کیٛاہ حال آسہِ ہا سید الشہداء سُنٛد؟ مٲلِس آیو گوٚبُر افطار منٛگنہِ، مگر مٲلِس نہٕ افطار۔ دوٚپنَس، "گوٚبرٕ میانہِ، نیر گژھ واپس۔ وۄنۍ کری سیراب سُے، وۄنۍ کری جد پنُن سیراب۔" ابا سونٛچان ما آسہِ ہا سید الشہداء کہِ مےٚ آیو جوانا افطار منٛگنہِ، فرات چھم برونٛٹھ کِنۍ پکان، مگر أمِس ہیوٚکُم نہٕ افطار دِتھ۔ کمٕے کال گوٚو، صدا گوٚو، صدا گوٚو۔ شاید یژھان، جناب علی اکبر یژھان، بہٕ درٛاس، بابس پھُٹُم دِل۔ مےٚ مٔنٛگٕس ترٛیش، تٔمِس ٲسٕم نہٕ۔ بابس پھُٹُم دِل، وۄنۍ دِمس تسلی، وۄنۍ دِمس تسلی۔ بابا، میٲنۍ ٲسۍ تۄہہِ سلام، میٲنۍ ٲسۍ تۄہہِ سلام۔ مےٚ کوٚرُے جان قۄربان، بہٕ درٛاسے۔ وۄنۍ یُتھ نہٕ غم روزی، یہِ کیٛاہ رسوٗلِ خۄدا، میون جد، دپان، علی، چےٚ ترٛیش، چےٚ ترٛیش۔ یہِ صدا ییٚلہِ کنن گوٚو سید شہداس، فریاد دیُتُن، ولدی یا علی، میانہِ گوٚبرٕ، میانہِ علی، مورکا۔ گاہے اوس وۄتھان، گاہے اوس بُتھِ کِنۍ بیٚہوان۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب علی اکبر علیہ السلام، یِم اتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یِم سٲنۍ ادنا ناقص یِم روزٕ تھاو قبول۔ خداوندا، بحق سید الشہداء، یہِ پننٮ۪ن خاص بندن یتھ ماہ مبارکس منٛز عطا کوٚرُتھ، تمہِ منٛز کر اسہِ بوٚڑ نصیب عطا۔ خداوندا، اسہِ کر از نار جہنم آزاد۔ خداوندا، یہِ سٲنۍ ادنا تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة التماس۔